أسۍ چھِ حضوٗرن ہُنٛد میٖلاد اوے مناوان۔ أسۍ چھِ تِمن جواب دِوان، او سنو، ہمیں مشرک کہنے والو، ہم مصطفیٰ کا میلاد اسی لیے منا رہے ہیں۔ ہم لوگوں کو کہنا چاہتے ہیں، جس کا ہم میلاد مناتے ہیں، وہ کسی سے جنا ہے۔ تاجدار سٕنٛدِس محبتس منٛز چھُ کھڑا جھنڈٕ۔ ہے، رب کتہِ گژھِ ناراض؟ رب کیٛاہ گژھِ؟ آمینہ دپان، ییٚلہِ تاجدارس چھُ تولُد گژھُن، ییٚلہِ تاجدارس چھُ تولُد سپدُن، آمینہ دپان، بہٕ ہسا گابرییس۔ آمینہ کیوں؟ دوٚپُن، آسمان سے تارے نیچے آنے لگے۔ آسمان سے تارے نیچے آنے لگے، اتنے قریب آ گئے۔ میں نے سوچا یہ ستارے جو ہیں میرے چھت پہ گر جائیں گے، میرے مکان پہ گر جائیں گے۔ میں گھبرا گئی، میری ہارٹ بیٹنگ تیز ہونے لگی۔ وہاں سے آواز آئی، آمینہ گھبرانا نہیں، ہم تجھے نقصان دینے نہیں آئے ہیں، بلکہ مصطفیٰ کے لیے چراغاں کرنے آئے ہیں۔ آمینہ رضی اللہ تعالیٰ عنہا، أسۍ آے چراغاں کرنہِ۔ کٔمِس؟ رسول کریمس۔ مےٚ دوٚپ، مولا، یہ تیری قدرت ہے، یہ تیری شان ہے، یہ تیرا مقام ہے۔ آپ آسمان سے ستارے لا سکتے ہیں۔ مولا، یہ تیری کرم نوازی ہے، تیری قدرت ہے، آپ آسمان سے تارے لا سکتے ہو، لیکن ہم تو عاجز بندے ہیں، ہم تو کمزور بندے ہیں، ہم ستارے نہیں لا سکتے، لیکن زول تو کر سکتے ہیں۔ ہم ستارے نہیں لا سکتے، لیکن لائٹنگ تو کر سکتے ہیں۔ اللہ اللہ، جس نے نبی کی محبت میں لائٹنگ کی، زول کیا اور ان گلیوں کو سجایا، بتاؤ میرے عزیزو، اس کو اللہ ناراض کیسے ہو سکتا ہے؟ اللہ پاک چھُ قرآن مجیدس منٛز فرماوان، قل بفضل اللہ، اے نبی ون یِمن، ییٚلہِ تۄہہِ خۄداے سٕنٛدِ طرفہٕ فضل میلوٕ۔ کیٛاہ میلوٕ؟ فضل۔ دپان مولانا، تتہِ چھُ فضل۔ بوز بوٚڑ فضل کیٛاہ دیُت خۄداین؟ لقد من اللہ علی المؤمنین اذ بعث فیہم۔ دوٚپُن، مےٚ تھٲو مومنن مِنت۔ مےٚ تھٲو مومنن مِنت، مےٚ سوٗز یِمن کُن جناب محمد رسول۔ ہے، یہِ کوتاہ بوٚڑ فضل چھُ میانہِ جوانا، یہِ کوتاہ بوٚڑ کرم چھُ میانہِ جوانا، یہِ کوتاہ بوٚڑ احسان چھُ میانہِ جوانا۔ پروردگار سُنٛد رب دپان، مےٚ تھٲو مومنن مِنت۔ خداے فرماوان، قل بفضل اللہ، اے نبی یِمن ون، ییٚلہِ تۄہہِ رب سٕنٛدِ طرفہٕ فضل میلوٕ، وبرحمتہ، بیٚیہِ ییٚلہِ تۄہہِ رب سٕنٛدِ طرفہٕ رحمت میلوٕ۔ دوٚپُن، مولانا، تتہِ چھُ رحمت مُراد۔ مےٚ دوٚپُس، کھول قرآن۔ اللہ تعالیٰ فرماوان، وما ارسلناک الا رحمۃ للعالمین۔ یعنی میانہِ نبی، مےٚ حض اوٚنمَکھ کُل کائناتس کیٛاہ بنٲوِتھ؟ رحمت بنٲوِتھ۔ دپان، مولانا، میلاد کُس منائے؟ مےٚ دوٚپ، میلاد اس بیٹی کو منانا چاہیے جس کو زندہ درگور کیا جاتا تھا۔ تٔمِس ماجہِ، تٔمِس بیٚنہِ، تٔمِس کورِ پزِ میلاد مناوُن۔ اللہ اللہ، ییٚمِس زندے ٲسۍ کیٛاہ کران؟ دفن ٲسۍ کران، زینہٕ برونٛٹھٕے ٲسِس قتل کران، زینہٕ برونٛٹھٕے ٲسِس زٔمیٖنس منٛز درگور کران۔ اے میٲنۍ بیٚنی، اگر ژےٚ میلیووُے وقار، اگر ژےٚ مرتبہٕ میلیووُے، اگر ژےٚ احسان میلیووُے، یہِ میلیووُے بطفیل جناب محمد رسول اللہ۔ دپان، مولانا، اتہِ کٔمِس پزِ میلاد مناوُن؟ مےٚ دوٚپ، میلاد پزِ تٔمِس مٲلِس مناوُن، تٔمِس ماجہِ مناوُن، جس کے لیے اللہ نے، اللہ اللہ، ہتا جوانا، ژےٚ پزی میلاد مناوُن۔ کیازِ عرش مجید پہ جنت کو بنایا گیا، لیکن میرے نبی نے عرش سے جنت ماں کے قدموں تلے رکھ دیا ہے۔ نبیَن اوٚن جنت عرشِ مجید پٮ۪ٹھ بۄن وٲلِتھ، تھوٚوُن کتہِ؟ أمِس پزِ نہٕ میٖلاد مناوُن۔ دوٚپنس، جنت تھوٚومَے بہٕ کتہِ وۄنۍ؟ اوٚتانۍ اوسُے کتہِ؟ وۄنۍ کتہِ اوٚننَے؟ اوٚنُن گرے۔ دوٚپنَے، رٹھ سا، یہِ گوٚے جنت۔ أمِس پزِ نہٕ میٖلاد مناوُن۔ تٔمِس ماجہِ پزِ نہٕ میٖلاد مناوُن، ییٚمِس خاندار اوس عربس منٛز مران۔ ییٚمِس خاندار اوس مران۔ پتہٕ ٲسۍ تٔمِس وُہٕرۍ ؤرِیَس تھاوان کمرس منٛز بنٛد۔ أتی اوس أمِس پٮ۪وان کھٮ۪ن چٮ۪ن سورُے کھیوٚن کرُن۔ مگر تاجدار ییٚلہِ کایناتس آو، گۄڈٕنیُک حق دیُتُن یِمنٕے مۄنڈ خاتوٗنن۔ گۄڈٕنیُک نکاح کوٚرُن حضرت خدیجتس۔ دوٚپُن، لوگو، یُس تُہۍ یِمن مۄنڈ خاتوٗنن سۭتۍ زیادتی چھِو کران، ظُلُم چھِو کران، ہتا یِمن سۭتۍ بے حرمتی چھِو کران، آج یہ ظلم میرا نبی مٹانے آیا ہے۔ کیا اس میری ماں کو میلاد نہیں منانا چاہیے؟ وۄنۍ چھُ سوال، یہِ موج کِتھ پٲٹھۍ منایہِ میٖلاد؟ أمِس چھُنہٕ وۄنۍ جلوٗس کڑُن، أمِس چھَنہٕ وۄٹہٕ تُلنہِ، أمِس چھُ نفل پرٕنۍ، درود پرٕنۍ، ذِکر کرٕنۍ، نعت پرٕنۍ، مگر کتہِ؟ پردس۔ شریعت کٮ۪ن حدوٗدن تحت۔ ییٚتہِ اوس دعوت اسلامیہ، ٲسۍ کارٹوٗن بناوان حض، کارٹوٗن۔ تتھ ٲس پٔتھۍ کِنۍ آسان سۄ پتہٕ سۄ لڑکی، سۄ ٲس تٔمۍ سٕنٛز وایِس آسان۔ اب جب وہ 6 سال کی ہو گئی ہے، اس لڑکی کو ہٹایا گیا۔ یُتھُے سۄ 6 ؤرِش گٔے، سۄ لڑکی تُج تِمو، تٔمۍ سٕنٛز وایِسٕے کٔرٕکھ غٲب، تتھ جایہِ أنِکھ بیٚیہِ لۄکٕٹ اکھ بٔچی۔ 6 سال کے بعد۔ یوٗت پرہیز کُس؟ ژٕ وٕچھ پرہیز کیٛاہ چھُ۔ تتہِ چھَنہٕ تِہنٛزِ چینلہِ پٮ۪ٹھ لڑکی ہٕنٛز آوازٕے۔ فون ہیٚکہِ نہٕ کانٛہہ لڑکی کٔرِتھ۔ یہِ چھُ تقویٰ۔ یہِ چھُ پرہیزگٲری۔ یہِ چھُ مُتقی تہٕ پرہیزگٲری ہیٚچھناوان محمد۔ اس لیے چھُنہٕ وۄنۍ یِمن جلوٗسن منٛز یِمن شرکت کرنس، تھدِ کلام کرنس تہٕ نعت پرنس۔ شریعت، اتھ کیٛاہ کرکھ؟ شریعت۔ مگر وۄنۍ چھُے ژےٚ بیٛاکھ نا، یِہوٚے آرڈر، ہے، دیکھو یہ شریعت، پتہ أسۍ تہِ ونان یہِ شریعت میں جائز نہیں، وۄنۍ درٛاو کانٛہہ، تتھ کیٛاہ کرس بہٕ؟ اہن حض، درٛاو کانٛہہ جٲہِلا، کانٛہہ درٛاے امہِ آیہِ، تٔمِس کیٛاہ کرٕ؟ سٲنۍ کٲم چھُ پرُن، ونُن، وۄنۍ مانہِ نہٕ کانٛہہ، سۄ تہِ چھےٚ سٲنی غلطی۔ وۄنۍ کرِ نہٕ کانٛہہ، سۄ تہِ چھےٚ سٲنی غلطی۔ ہم تو کہہ رہے ہیں، ہم تو منع کر رہے ہیں۔ ژٕ مہ بناو وۄنۍ یِہوٚے آڑ، ہاں، یِہوٚے مہ بناو ژٕ وۄنۍ ڈھال کینٛہہ۔ ہم بھی کہہ رہے ہیں۔ لیکن میانیو جوانو، اس سے میلاد کم نہیں ہوگا، جلسے جلوس کم نہیں ہوں گے، اجتماعات کم نہیں ہوں گے، دن بدن یہ بڑھتے جائیں گے۔ جتنی کوشش روکنے کی کرو گے، اتنا یہ جلسہ بڑھتا جائے گا۔ نور والا آیا ہے، نور لے کر آیا ہے، سارے عالم میں یہ دیکھو کیسا نور چھایا ہے۔ نور والا آیا ہے، نور لے کر آیا ہے، سارے عالم میں یہ دیکھو کیسا نور چھایا ہے۔ الصلاۃ والسلام علیک یا، الصلاۃ والسلام علیک یا۔ تُہۍ چھِوا سٲری میٖلاد مناوَن وٲلۍ؟ سٲری ہا؟ تیٚلہِ ؤنِو، الصلاۃ والسلام علیک رسول اللہ، الصلاۃ والسلام علیک۔ چار جانب روشنی ہے، سب سماں ہے نور نور۔ حق نے پیدا آج اپنے پیارے کو فرمایا ہے، آؤ آؤ نور کی خیرات لینے کو چلیں۔ نور والا آمنہ بی بی کے گھر میں۔ دائیں بائیں نور ہے چاروں طرف، آ گیا ہے نور والا، نور والا آیا ہے، نور والا آیا ہے، نور لے کر آیا ہے۔ سارے عالم میں یہ دیکھو کیسا نور چھایا ہے۔ الصلاۃ والسلام، الصلاۃ والسلام علیک یا، الصلاۃ والسلام علیک یا، الصلاۃ والسلام علیک یا۔ ہو رہی ہے چار جانب بارش نور کی، چھا گئی نگہت گلوں پر ہر شجر اٹلایا ہے، ذرہ ذرہ جگمگایا ہر طرف آیا نکھار، گویا ساری ہی فضا کو نور میں نہلایا ہے۔ نور والا آیا ہے، نور لے کر آیا ہے۔ سارے عالم میں یہ دیکھو کیسا نور چھایا ہے۔ نور والا آیا ہے، نور لے کر آیا ہے۔ سارے عالم میں یہ دیکھو چھایا ہے۔ الصلاۃ والسلام۔ والسلام علیک یا حبیب اللہ، الصلاۃ والسلام علیک، الصلاۃ والسلام علیک یا۔ نور والے کے رخ روشن کی کیا تعریف ہو، چہرۂ انوار کے آگے چاند بھی شرمایا ہے۔ چھت پہ کعبے کی اتر کر حکم رب پاک سے، حضرت جبریل نے جھنڈا وہاں لہرایا ہے۔ نور والا آیا ہے، نور لے کر آیا ہے۔ سارے عالم میں یہ دیکھو کیسا نور چھایا ہے۔ الصلاۃ والسلام علیک، الصلاۃ والسلام علیک یا حبیب اللہ۔ سرکار کی آمد، سرکار کی آمد مرحبا، سرور کی آمد مرحبا، دلبر کی آمد مرحبا، آقا کی آمد مرحبا، منٹھار کی آمد مرحبا، سرور کی آمد مرحبا، دلبر کی آمد مرحبا، یاسین کی آمد مرحبا، طٰہٰ کی آمد مرحبا، مدثر کی آمد مرحبا، مزمل کی آمد مرحبا۔ نور والا آیا ہے، نور لے کر آیا ہے۔ سارے عالم میں یہ دیکھو ہے۔ الصلاۃ والسلام علیک، الصلاۃ والسلام علیک یا۔ نور والے اب خدارا مسکراتے آئے ہیں، روشنی ہو قبر میں ہے اندھیرا چھایا ہے۔ سن لے شیطان تو دبا سکتا نہیں عطار کو، سن لے شیطان تو دبا سکتا نہیں عطار کو، دو جہاں میں اس پہ پیٹھے مصطفیٰ کا سایہ ہے۔ نور والا آیا ہے، نور لے کر آیا ہے۔ سارے عالم میں یہ دیکھو کیسا نور چھایا ہے۔ الصلاۃ والسلام علیک۔ الصلاة والسلام عليك يا حبيب الله، الصلاة والسلام عليك رسول الله، الصلاة والسلام عليك يا حبيب الله۔ سرکار کی آمد، سرور کی آمد، دلبر کی آمد، شرمانا چھوڑو، گھبرانا چھوڑو، لب چوم کے بولو، لب چوم کے بولو، دیوانو بولو، مستانو بولو، آقا کی آمد، داتا کی آمد، سرور کی آمد، دلبر کی آمد، دلبر کی آمد، غمخوار کی آمد مرحب، غمخوار کی آمد مرحب، پیارے کی آمد مرحب، یاسین کی آمد مرحب، لب چوم کے بولو مرحب، ہاں بولو مرحبا، بولو مرحبا، بولو مرحبا، بولو مرحبا، ہاں بولو مرحبا، بولو، ہاں بولو مرحبا، بولو۔ اونچے میں اونچا نبی کا جھنڈا، اونچے میں اونچا، پیارا پیارا نبی کا جھنڈا، امن والا نبی کا جھنڈا، سب سے پیارا نبی کا جھنڈا، رفعت والا نبی کا جھنڈا، رفعت والا نبی کا جھنڈا، برکت والا نبی کا جھنڈا، امن والا نبی کا جھنڈا، سب سے پیارا نبی کا جھنڈا، سب سے اونچا نبی کا جھنڈا، سب سے پیارا نبی کا جھنڈا۔ پروردگارا کر دے دل دندا دن شفا۔ یا اللہ کر سٲنۍ نعت خوٲنی قبول۔ اے خدایا کر سانٮ۪ن حالن پٮ۪ٹھ رحم۔ یا اللہ کر یتھ جماعتس پٮ۪ٹھ رحم۔ خدایا از کر سانٮ۪ن حالن پٮ۪ٹھ رحم۔ میانہِ ربا یِمو یہِ محفل خٲطرٕ تگدو کٔر، محنت کٔر، مشقت کٔر۔ اے ربا یِمو جوانو، عزیزو، میانیو دوستو، رفیقو، کریمہ بیٚیہِ یِمو یتھ محفل لول بوٚرُے، قدمے درمے سخنے چٲنِس محبوب سٕنٛدِ لولہٕ۔ خدایا منگان چھِ یِہنٛدِ خانہٕ کر آباد۔ ربا یِہنٛدٮ۪ن کارن کر برکت۔ ربا یِہنٛدِ زراعتس کر برکت۔ ربا یِمو جوانو رات پٮ۪ٹھ میانہِ ربا محنت کٔرٕے۔ کریمہ منگان چھِ یِہنٛدِ خانہٕ کر آباد۔ ربا سکندر صٲبس چھُے پۄپھوٗ صٲب میانہِ ربا بٮ۪مار۔ اے کریم خدایا ذمہٕ دٲری تھٲوٕن از بخشُس شفا۔ خدایا شفایہِ کاملہ کرُس عطا۔ اے میانہِ ربا یِمو یِم یِوان تھٲو ذمہٕ دٲری۔ خدایا بٮ۪مار چھِ میانہِ ربا یِمن بٮ۪مارن شفا۔ ربا ییٚمہِ علاقہٕ کٮ۪ن بٮ۪مارن شفا۔ ربا ماجہِ بیٚنہِ اتھٕ دٲرِتھ یِمن کر شفا۔ خدایا سانٮ۪ن گۄناہن کر مغفرت۔ یا اللہ سانٮ۪ن عیبن کر پردٕ پوش۔ یا اللہ یہِ علاقہٕ کرُن آباد۔ ربنا میٲنۍ عزیز یار دوست رفیق، خدایا یِم تھاوُکھ سلامت۔ خدایا محمد شعبان صٲبن تھاو ذمہٕ دٲری، کریمہ کرُس صحت کاملہ، مولا کرُس صحت عاجلہ۔ اے میانہِ ربا یِم ذمہٕ دار تھاوُکھ سلامت۔ خدایا سانٮ۪ن حالن پٮ۪ٹھ کر رحم۔ آمین۔ وصلى الله تعالى على خير خلقه محمد وعلى آله وصحبه أجمعين۔ معزز مکرمین سامعین حضرات، اللہ تعالیٰ ہس کُن چھُ لاکھ لاکھ شکر تہٕ ثنا، ییٚمۍ پاک ذات خداین اسہِ یتھ مجلس اندر عید میلاد النبی صلی اللہ علیہ وآلہ وصحبہ وسلم کانفرنس اندر جمع گژھنُک توفیق عطا کوٚر۔ حمد و ثنا پتہٕ ٲسِن لاتعداد درود جناب حضرت رسول کریم صلی اللہ علیہ وعلی آلہ وصحبہ وسلمن پٮ۪ٹھ، یِہنٛدِس محبتس، عشقس، لولس منٛز تُہۍ تہٕ بہٕ ییٚتٮ۪تھ جمع سپدی۔ کتھ زیادٕ طویل گفتگو کرٕ نہٕ بہٕ تۄہہِ سۭتۍ کینٛہہ، البتہ نِمن پننٮ۪ن عزیزن ہُنٛد یہِ شوق، یہِ ذوق، یہِ محبت وٕچھِتھ چھُو تُہۍ پانے خیال کران کۭژاہ تگدو پیٚیہِ یِمن کرٕنۍ۔ اوٚبُر آلوٗد اوس از موسم، زمین تہِ ٲس واریاہ نرم، لیکن پھر بھی انہوں نے حوصلہ دکھایا۔ أکۍ ٲدۍ 2 بجن تام اوس چلان أتھۍ پٮ۪ٹھ کروا نہ کروا، موسم کمہِ آیہِ روزِ، کیٛاہ روزِ۔ لیکن انہوں نے ٹھان لی تھی کہ آج ہمیں میلاد منانا ہی ہے۔ از چھُ اَسہِ مناوُن میلاد النبی صلی اللہ علیہ وسلم، چاہے کچھ بھی ہو جائے، لیکن اللہ تعالیٰ سُنٛد چھُ فضل، کرم، احسان۔ حالانکہ 80% اوس از روٗد دۄہس ہاوان، 80%، لیکن پھر بھی اللہ نے کرم کیا۔ پھر نماز ظہر کے بعد موسم خوشگوار ہونے لگا۔ اللہ تعالیٰ ہس کُن کرو دعا، ربا، امہِ مُضِر اوٚبرٕ نِش دِ نجات، امہِ مُضِر باران نِش دِ نجات۔ کریما، منگان چھی مُضِر اوٚبرٕ نِش دِ نجات۔ اے ربا، منگان چھی مُضِر اوٚبرٕ نِش دِ نجات۔ بالخصوص چھُ اَسہِ مرکز ادارہ صوت الاولیاء وٕنکٮ۪ن سیلاب کہِ زدس اندر۔ پروردگار عالمینا، تتھ کر پنٕنۍ حفاظت۔ اے ربا، تتھ ادارس کر پنٕنۍ حفاظت۔ کریم خدایا، تتھ ادارس کر پنٕنۍ حفاظت۔ کریما، منگان چھی، تتھ کر پنٕنۍ حفاظت۔ اے ربا، مُضِر اوٚبُر کاس۔ خدایا، مُضِر اوٚبُر کاس۔ ربا، سٲنِس نٔیِس زراعتس کر پنٕنۍ حفاظت۔ ربا، باغ والٮ۪ن کر حفاظت۔ اے کریما، باغ والٮ۪ن کر رٲچھ۔ آمین۔ وصلی اللہ تعالیٰ علی خیر خلقہ محمد وعلی آلہ واصحابہ اجمعین۔ معزز حاضرین، مےٚ سپدیو حکم از پننٮ۪ن زِٹھٮ۪ن ہٕنٛدِ طرفہٕ تہٕ بہٕ سپدیوس حٲضِر۔ مبارک بٲدی چھِ یتھ بستی یِمن جوانن، یِم یہِ پروگرام چھِ ییٚتٮ۪تھ منعقد کران اور پانہٕ وٲنی چھِ یِم تال میل کران، اتھ منٛز کوتاہ خرچہٕ آسہِ یِمن آمُت، کۭتیاہ مسٲیلن ہُنٛد شکار چھُ پٮ۪وان یِمن کرُن، سامنہٕ چھُ پٮ۪وان یِمن کرُن۔ یہ دیوانے ہیں مصطفیٰ کے۔ یِم چھِ دیوان حضرت رسول کریم صلی اللہ علیہ وسلم ہٕنٛدۍ۔ امیُک اجر دی یِمن ضروٗر ذات ذوالجلال حضرت اللہ جل شانہ۔ مےٚ چھِ اُمید انشاءاللہ۔ تہٕ لیکن یتھ پُرفتن دورس اندر چھِ سٲری ونان وٕنکٮ۪ن، أسۍ چھِ حضور علیہ السلامس سۭتۍ محبت کران۔ چھِنا؟ یپٲرۍ ژٕ گژھکھ، اکھ تہِ ونی ژےٚ بہٕ چھُس محبت کران، بیٛاکھ تہِ ونی بہٕ چھُس محبت کران، بیٛاکھ تہِ ونی بہٕ چھُس ونان بہٕ چھُس محبت کران نبی پاک علیہ الصلوۃ والسلامن سۭتۍ۔ لیکن قرآن مجید چھُ واضح فرماوان، ییٚلہِ تُہۍ قرآن مجیدُک مطالعہ کٔرِو، یِمن مومنن ہُنٛد ذکر چھُ اللہ تعالیٰ پانے قرآن پاکس اندر کران، یِم واقعی محبت ٲسۍ کران جناب محمد، تِمن ہُنٛد ذکر کوٚر اللہ تعالیٰ ہن پانے بیان۔ بلکہ یُس حضور علیہ السلام سۭتۍ محبت آسہِ کران، وہ کبھی بے ادب ہو ہی نہیں سکتا۔ یُس حضورن سۭتۍ کیٛاہ آسہِ کران، سُہ ہیٚکہِ نہٕ بے ادب ٲسِتھ، بلکہ سُہ کیٛاہ آسہِ؟ ادب دار، با ادب آسہِ، با ادب۔ توے چھُ با ادب ہمیشہ آسان با نصیب۔ کیٛاہ چھُ آسان؟ بے ادب چھُ ہمیشہ بے نصیبٕے آسان۔ أسۍ کیازِ چھُ تۄہہِ ونان، یتھ پُرفتن دورس اندر اگر تۄہہِ صحیح سنی العقیدہ چھُ وٕچھُن، تیٚلہِ کٔرِو تُہۍ مطالعہ یتھ دورس اندر امام احمد رضا خان فاضل بریلی۔ پیور عقیدہ، حقیقی عاشق نبی صلی اللہ علیہ وسلم، وہ اسی میں آپ کو نظر آئے اس دور میں، اس دور میں۔ کیازِ؟ امی دیُت اسہِ محبت امیر کبیر میر سید علی، امی دیُت محبت حضرت سلطان العارفین، امی دیُت محبت حضرت غوث اعظم رضی اللہ تعالیٰ عنہ سُنٛد، امی دیُت محبت اولیاء کاملینن ہُنٛد، امی دیُت محبت تمام صحابہ کبارن ہُنٛد، امی دیُت محبت جناب محمد رسول اللہ صلی اللہ علیہ وآلہ وصحبہ وسلم ہُنٛد۔ توے چھِ أسۍ ونان سارنٕے ہدو، ولا ژےٚ وننے سٲری، أسۍ چھِ محبت کران، أسۍ چھِ محبت کران، مگر جوں ہی آپ اس کے سامنے امام احمد رضا کو پیش کرو گے تو وہ اٹھ کے چلا جائے گا، سمجھ لینا یہ مصطفیٰ کا عاشق ہو ہی نہیں، ہو ہی نہیں۔ امام احمد رضا خان فاضل بریلوین دیُت اسہِ حقیقی محبت رسول صلی اللہ علیہ وسلم۔ یتھ دورس اندر چھِ سٹڈی ضروری کرُن، پرُن ضروری امام احمد رضا خان فاضل بریلی علیہ۔ أمۍ چھُ ترجمہٕ تہِ بڑٕ محتاط اندازس منٛز کوٚرمُت جناب نبی تاجدارس۔ قرآن مجیدس چھُ أمۍ ترجمہٕ بڑٕ محتاط طریقس منٛز کوٚرمُت۔ أمۍ چھُ ترجمس منٛز تہِ تعظیم نبی تھوٚومُت ملحوظ نظر۔ کتھ منٛز؟ ترجمس منٛز تہِ چھُ أمۍ نبی پاکن ہُنٛد ادب تھوٚومُت ملحوظ نظر۔ ایون جب میرے اعلیٰ حضرت نے نعت خوانی لکھنی شروع کر دی، تِمن نعتن منٛز تہِ تھوٚوُن نبی تاجدارن ہُنٛد ادب ملحوظ نظر۔ کبھی میرے اعلیٰ حضرت نے کبھی یا محمد کہہ کر مصطفیٰ کو پکارا ہی نہیں۔ یا محمد، چھُنا ونان؟ یا محمد۔ اعلیٰ حضرتن چھُنہٕ نعتس منٛز لفظ یا محمد ناو اوٚنمُتُے۔ أمِس آو وننہٕ، حضرت کیٛازِ؟ دوٚپُن، اللہ نے کبھی ڈائریکٹ اپنے مصطفیٰ کو پکارا ہی نہیں۔ اللہ نے کبھی اپنے مصطفیٰ کو لفظ ڈائریکٹ ناو سۭتۍ چھُنہٕ پروردگار عالمین عالمٕے کوٚرمُت۔ کٔمِس؟ نبی رحمت صلی اللہ علیہ وسلم۔ تو وقت کیُتھ؟ ییٚلہِ ووٚننس یاسین، طٰہٰ، مزمل، مدثر، والضحیٰ، أمۍ کٔرۍ تعریف کٔمِس؟ جناب محمد۔ قرآن کھول کے دیکھو، قرآن پڑھ کے دیکھو، قرآن کا مطالعہ کر کے دیکھو، اللہ نے ہمیں مصطفیٰ کے ساتھ تعظیم کرنا سکھایا ہے۔ رب کرن بیان قرآن مجیدس منٛز، یا ایھا الذین آمنوا، اے ایمان انن والو، لا تقولوا راعنا، میرے مصطفیٰ کو راعنا مت بولو، میرے نبی کو راعنا مت کہو۔ مےٚ دوٚپ، مولا کیوں، کیا وجہ ہے؟ دوٚپُن، منافقین تہِ چھِ راعنا ونان، یہود تہِ چھِ راعنا ونان، نصرٲنۍ تہِ چھِ راعنا ونان۔ اما تِم کیٛاہ چھِ مراد نِوان نبی پاک علیہ السلامس؟ تِم ٲسۍ ونان راعنا، اے جب رچھن والہِ۔ یعنی تِم ٲسۍ نبی پاک علیہ الصلوۃ والسلامس ریٚژھ تُلان۔ تِم ٲسۍ حضور علیہ السلامس ریٚژھِ سۭتۍ ناو ہٮ۪وان۔ اللہ تعالیٰ ہس گوٚو نہٕ برداشی۔ ربن کوٚر تنبیہ پننٮ۪ن یِمن ایمان انن والٮ۪ن۔ دوٚپنکھ، ایمان انن والو، لا تقولوا راعنا، میرے نبی کو راعنا نہ کہو۔ ییٚلہِ تۄہہِ وننُے آسِوٕ، تُہۍ ؤنِوُس تاجِ نبی، اسہِ کُن کر نظرِ عنایت، بلکہ جب نبی کے دربار میں آپ سنا کرو تو بات غور سے سنا کرو، دوبارٕ گژھِ نہٕ تۄہہِ ناو ہیوٚن پیوٚن جناب نبی تاجدار۔ یہِ نا چھو پاے، یہِ چھو نبی سُنٛد دربار۔ تۄہہِ نا چھو پاے، یہِ چھو خداے تاج، نبی تاجدار علیہ السلامن ہُنٛد دربار۔ اتہِ چھُ ادب ملحوظ نظر، اتہِ چھُ تعظیم ملحوظ نظر، اتہِ چھُ نبی پاک علیہ الصلوۃ والسلامس بڑٕ ادب تہٕ احترام کرُن۔ توے ٲسۍ عاشق حساس روٗزِتھ کلام کران نبی تاجدار سٕنٛدِس دربارس منٛز۔ اللہ اللہ، امام مالک صٲبن لٲج نہٕ مدینس منٛز چپنی۔ أمِس آو وننہٕ، اے امام، کیٛاہ دلیل، کیٛاہ وجہ، ژےٚ کیٛازِ لٲجِتھ مدینس منٛز چپنۍ؟ دوٚپُن، کیٛاہ چپنۍ لاگہٕ مدینہ منورس منٛز؟ مےٚ دوٚپ، یپٲرۍ چھُ پوٚکمُت جناب محمد رسول اللہ۔ مےٚ دوٚپ، اگر بہٕ پنُن قربان لاگہٕ، خبر اتھ جایہِ پٮ۪ٹھ ما پیٚیہِ میون کھۄر، یتھ جایہِ پیوٚمُت آسہِ پایہِ مبارک جناب محمد رسول اللہ۔ میں نے زندگی میں گوارا کیا ہی نہیں، بہٕ کیٛاہ لاگہٕ مدینس منٛز چپنۍ، بہٕ کیٛاہ پکہٕ مدینس منٛز چپنۍ لٲگِتھ؟ یہِ اوس ادب احترام عاشقن ہُنٛد، یہِ اوس ادب احترام یِمن نبی سٕنٛدٮ۪ن غلامن ہُنٛد۔ توے ووٚن امام احمد رضا خان فاضل بریلی علیہ الرحمن، دوٚپُن، حرم کی زمین اور قدم رکھ کے چلنا، حرم کی زمین اور قدم رکھ کے چلنا، ارے سر کا موقع ہے او جانے والے۔ کریمُک قسم ہو پروردگارن، ییٚمہِ شعرُک قسم ہو رب ذوالجلالن۔ اما یہِ خانہ کعبہ حضرت ابراہیم علیٰ نبینا علیہ السلامن بنو۔ اما خانہ کعبہ سے طواف اوس حضور علیہ السلامن ہٕنٛدِ برونٛٹھ تہِ گژھان۔ اما تمہِ ساتن کیازِ ہوو نہٕ خداین امہِ شہرُک قسم؟ تمہِ ساتہٕ کیازِ ووٚن نہٕ ربن مےٚ چھُ امہِ شہرُک قسم؟ مےٚ دوٚپ مولا، یہِ قسم کیازِ ہووُتھ؟ یا اتھ منٛز چھُ خانہ کعبہ؟ دوٚپُن، اس لیے میں نے قسم نہیں اٹھائی کہ اتھ منٛز چھُ خانہ کعبہ، امہِ موٗجوٗب ہوو نہٕ مےٚ قسم۔ اتھ منٛز چھُ حجر اسود، امہِ موٗجوٗب ہوو نہٕ مےٚ قسم۔ اتھ منٛز چھُ مقام ابراہیم۔ مےٚ دوٚپ مولا، تیٚلہِ کیٛاہ؟ قرآن کرن بیان، لا اقسم بهذا البلد، لا اقسم بهذا البلد۔ دوٚپُن، قسم چھُم امہِ مکہ شہرُک۔ مولا کیازِ چھُ قسم ہاوان؟ فرماوان، وانت حل بهذا۔ دپان، میانہِ نبی، اتھ منٛز کوٚرمکھ نا پٲدٕ، اوے چھُس امہِ شہرُک قسم ہاوان۔ ہاے ہاے ہاے۔ امے چھُس امہِ شہرُک قسم ہاوان۔ ہو میانیو جوانو، میانیو عزیزو، میانیو بزرگو، ژٕ وٕچھ کوتاہ محبت چھُ رب کران جناب محمد۔ نبی تاجدار ییٚلہِ مکہ منٛز ژٔلرووُکھ، مدینہ واتنووُکھ جناب محمد۔ اے، اسہِ نہ سا چھنہٕ کٲنٛسہِ سۭتۍ لڑٲے ذٲتی کینٛہہ، اسہِ نہ سا چھُنہٕ کٲنٛسہِ ذٲتی تنازٕ کینٛہہ، اسہِ نہ چھُنہٕ کٲنٛسہِ ذٲتی لڑٲے کینٛہہ۔ لڑٲے اگر چھِ، سۄ چھِ حیات النبیس پٮ۪ٹھ۔ لڑٲے اگر چھِ، سۄ چھے علم غیبس پٮ۪ٹھ۔ لڑٲے اگر چھے، سۄ چھے مختار آسنس پٮ۪ٹھ۔ کیازِ میون نبی چھُنہٕ محتاج، میون نبی بنو پروردگارن مختار۔ یہِ بنو خداین مختار، أمِس دیُت طاقت ذاتِ ذوالجلال۔ حضرت اللہ ہتا ژےٚ لڑٲے تہِ کیازِ؟ ژےٚ پانہٕ ؤنۍ کلہٕ پھاٹناوان تہِ کیازِ؟ ژےٚ پانہٕ ؤنۍ چھِ میانہِ جوانا حسد تہِ کیازِ؟ أسۍ نا چھِ امہِ موٗجوٗب ژےٚ ونان، ہو میانہِ جوانا، أسۍ ہا چھِ ونان سون نبی چھُ حیات مختار، مختار کل بنو کٔمۍ؟ ذاتِ پاکِ حضرت نبی۔ فرماوان، مےٚ چھُ عطا کرن وول کُس؟ واللہ یعطی، مےٚ چھُ دِنہٕ وول پروردگار، مےٚ چھُ دِنہٕ وول ذاتِ ذوالجلال حضرت۔ یہِ ووٚن نہٕ تاجدارن کوتاہ دیُتنم، تٔمۍ ووٚن مطلق، مےٚ چھُ عطا کرن وول کُس؟ کوتاہ؟ ٹاٹھۍ نبی کوتاہ؟ یہِ ووٚنُن نہٕ کینٛہہ۔ دوٚپُن، یُتُے یوت، مجھے دینے والا اللہ ہے وانا قاسم، بہٕ چھُس بٲگراون وول۔ دِنہٕ وول چھُ پروردگار، بٲگراون وول چھُس بہٕ پانے۔ نہ میانہِ نبی، یُس خۄش گژھی، سُہ کڑُن جہنم منٛز نٮ۪بر تہٕ جنتس منٛز تراو۔ یُس خۄش گژھِ، یُس خۄش گژھِ۔ یہِ کٔمۍ دیُتُس آرڈر؟ یہِ کٔمۍ دیُتُس اختیار؟ یہِ کٔمۍ دیُتُس میانہِ جوانا پاور؟ خدایا۔ یہ پاور دینے والا مصطفیٰ کو اللہ ہے۔ أسۍ چھِ دپان، ییٚلہِ دیُتنس، تیٚلہِ دیُتنس سورُے۔ ییٚلہِ دیُتنس، تیٚلہِ دیُتنس سٲلِم۔ سٲلِم دیُتنس۔ وۄنۍ اگر کُنہِ جایہِ تاجدارن ژھۄپہٕ کٔر، امیُک مطلب گوٚو نہٕ أمِس چھنہٕ پتہٕے۔ وۄنۍ اگر کُنہِ جایہِ تاجدار علیہ السلام خاموشی کٔر، امیُک مطلب گوٚو نہٕ تاجدارس چھنہٕ پتہ، أمِس چھِ سٲرٕے پتہ، مگر انتظار کرن محمد، انتظار کرن ذاتِ پاکِ حضرت اللہ جل شانہ سٕنٛدِس حُکمس۔ اے میانیو جوانو، میانیو عزیزو، میانیو بزرگو، محبت اگر کرُن چھُ، یہِ کٔرِو تاجدارس سۭتۍ۔ کیازِ اللہ اللہ کرنے سے اللہ نہیں ملتا۔ اللہ اللہ کرنے سے نہ، نہ، کبھی نہیں ملے گا۔ یہ اولیاء اللہ ہے جو تمہیں اللہ سے ملائے دیتے ہیں۔ یِم چھِ خداے سٕنٛدۍ نیک بندٕ، ٹٲٹھۍ بندٕ، یِم ژےٚ مِلاونَے کٔمِس، یِم ژےٚ کنٹیکٹ کرناونَے، یِم ژےٚ رٲبطہٕ کرناونَے، یِم ژےٚ منزلس واتناونَے، یِم ژےٚ راستہٕ ہاوناونَے، یِم ژےٚ وتھ ہاوناونَے، یِم چھِ کم نیک، صالح، متقی، پرہیزگار۔ تو وقت کیو میانیو جوانو، میانیو عزیزو، میانیو بزرگو، توے بنائے تِمو منافقینو تہِ مشید۔ کیا بنائے؟ مشید بنائے ایک نہ؟ نبی تاجدار علیہ السلامس ونیکھ، وۄنۍ پر اتھ منٛز ژٕ کیٛاہ؟ نماز۔ بیٚیہِ پر اسہِ واز، اسہِ کر نصیحت۔ پروردگار آوُس، دوٚپنس، ٹاٹھۍ نبی، اور گٔژھۍ زِ نہٕ۔ ژےٚ کیٛازِ چھُے گِلہٕ گژھان؟ اور یہِ کٔمۍ ووٚنُس؟ اور گٔژھۍ زِ نہٕ۔ کیٛازِ؟ یہِ چھَنہٕ مٔشیٖدٕے۔ ییٚتہِ نہٕ تاجدارس تعظیٖم یی کرنہٕ، ادب یی کرنہٕ، احترام یی کرنہٕ، سۄ تہِ چھےٚ مٔشیٖد۔ ییٚتہِ نہٕ تاجدار سُنٛد محبت یی بٲگراونہٕ، سۄ تہِ چھےٚ مٔشیٖدٕے۔ ییٚتہِ نہٕ تاجدار علیہ الصلوۃ والسلامن ہُنٛد میٖلاد یی مناونہٕ۔ اے وقتہٕ کیو میانیو جوانو، نبی تاجدارس ووٚن جبریل امیٖنن، دوٚپُن، میانہِ نبی علیہ الصلوۃ والسلام، اور نہ حض گٔژھۍ زِ نہٕ۔ دوٚپنس، تیٚلہِ؟ دوٚپنس، یہِ کرُن کنہِ کنہِ۔ یہِ والُن۔ یہِ چھے نہٕ مسجد۔ قرآن ونان، میں نہیں کہتا۔ قرآن فرماوان۔ نبی صلی اللہ علیہ وسلم آو وننہٕ، اور گٔژھۍ زِ نہٕ کینٛہہ۔ یہِ چھَنہٕ، تیٚلہِ کیٛاہ حض چھُ؟ دَپان یہِ چھُ فتنُک۔ اَتی ژےٚ خلاف کیٛاہ کرنہٕ؟ توے اوسو بار بار ونان، مت کھُلٲیتو پنُن چندٕ۔ چندٕ دیُتُتھ ژےٚ۔ چندٕ دیُتُتھ۔ چندٕ کرنہِ یِوان ژےٚ نِش۔ پتہٕ ییٚمہِ ساتہٕ میٖلاد مناوُن، ییٚمہِ ساتہٕ پتہٕ دۄہ کُنہِ ساتہٕ ونان، أسۍ تہِ حض کرو، تمہِ ساتہٕ دپان، نہ حض، اَسہِ چھُنہٕ پٔرمِشن۔ اَسہِ چھُنہٕ اجازتٕے۔ تیٚلہِ کیٛازِ چھُکھ ہُمہِ ساتہٕ یِوان؟ ہُمہِ ساتہٕ کیٛازِ چھُکھ یِوان؟ نہیں دینا۔ نہیں دینا۔ تو وقت کیو میانیو جوانو چھوڑ دیا تو یۄس تھۄکھ زمینس پٮ۪ٹھ ترٲو، تھوٚد چھا تُلٕنۍ پتہٕ؟ نہ، نہ، چھوڑ دو۔ اے میانیو جوانو، میانیو عزیزو، تاجدار علیہ الصلوۃ والسلام سٕنٛدِس دورس منٛز بنٲو منافقینو کیٛاہ؟ مسجد بنٲو، الگ درٛاے۔ حضورس آو وننہٕ، اے نبی، اسہِ کر نصیحت، اسہِ پر واز۔ مگر ربن فرمونس، میرے نبی، اس مسجد میں نہیں جانا، بلکہ اس مسجد کو توڑ ڈالو، یہ مسجد مسمار کر دو، اس مسجد کو گرا دو۔ میرے نبی فرمونس، کیوں، کیا وجہ؟ دنا میرے نبی، وہاں تیرے خلاف سازشاں ہو جائیں گی، تتی ژےٚ خلاف پروپیگنڈا کرنہٕ، کیازِ یِم نہ چھِنہٕ مومن۔ ومن الناس من یقول آمنا باللہ۔ اے نبی، یِم چھِنہٕ مومن کینٛہہ، یِم چھِ ونان زبٲنۍ، أسۍ چھِ ایمان وٲلۍ، أسۍ چھِ مومن، أسۍ تہِ نماز پرا، أسۍ تہِ قرآن پرا، أسۍ تہِ ٲخرتُک دۄہ مانا۔ اے میرے نبی، یہ مومن نہیں ہے۔ وما هم بمؤمنین، یِم چھِنہٕ مومن یا رسول اللہ، یِم چھِنہٕ ایمان وٲلۍ یا رسول اللہ۔ اوے کوٚر اللہ تعالیٰ سٕنٛدۍ نبیَن بیان، فرمووُن، الاسلام علانیۃ۔ اے میانہِ نبی علیہ السلام، اے میانہِ محبوب علیہ السلام، کیٛاہ فرماوان؟ دپان، اسلام چھُ ظٲہِر۔ اسلام چھُ ظٲہِر، میانہِ محبوب علیہ الصلوۃ والسلام۔ مگر تاجدار علیہ الصلوۃ والسلام فرماوان، والایمان فی القلب، دوٚپُن، ایمان چھُ میانہِ جوانا کتھ منٛز؟ دِلس منٛز۔ اسلام چھُ ظٲہِر، ظٲہری یی ژےٚ لبنہٕ، یہِ چھُ مسلمان، یہِ چھُ کلمہٕ گو، یہِ چھُ قرآن پران، بہٕ تہِ چھُس قرآن پران۔ ظٲہرس منٛز باسی ژےٚ میانہِ جوانا، مگر أنٛدرٕ چھِ دِلس پھٔسۍ، أنٛدرٕ چھِ دِلس پھٔسۍ۔ یِم کیازِ چھِنہٕ مومن؟ مومن چھِنہٕ یِم امہِ موٗجوٗب کینٛہہ، یِم چھِ تاجدار علیہ السلامس کران پانس سۭتۍ کمپیئر۔ یِم چھِ دپان، أمِس تہِ زٕ أچھ۔ یہِ چھُس بہٕ منافقن ہُنٛد ونان، یُتھ نہٕ کانٛہہ پانس کُن نی۔ ییٚمۍ پانس کُن نیوٗ تہٕ تیٚلہِ چھُ مےٚ باسان، پانس کُن نیٖزیو نہٕ کینٛہہ۔ یہِ چھُ منافقینن ہُنٛد ذکر کران پروردگار عالمین قرآن مجیدس منٛز۔ بہٕ چھُس منافقتن ہُنٛد بیان کران۔ منافقانہ رول گژھِ نہٕ گژھُن۔ بہٕ چھُس بریلوی، ڈنکے کی چوٹ پہ میں کہتا ہوں میں بریلوی۔ سنی بریلوی۔ کیازِ حنفیتس منٛز تہِ دورے یِوان واریاہ۔ چھُنا؟ ہُہ تہِ دپان بہٕ تہِ، یہِ تہِ دپان بہٕ تہِ، ہُہ تہِ دپان بہٕ تہِ۔ مگر بہٕ چھُس اہل اعتقاد، بہٕ چھُس میلاد مناون وول تہِ۔ بہٕ چھُس جنڈٕ کھالن وول تہِ، بہٕ چھُس شینہِ اللہ، بہٕ چھُس ختمِ شریف، بہٕ چھُس میلاد النبی صلی اللہ علیہ وسلم ہُنٛد بتہٕ کھٮ۪وان وول تہِ۔ اس میں کوئی دو رائے؟ پتہٕ کٔمِس آسہِ وَنُن سُہ وَنہِ، کوئی فرق نہیں پڑتا، کسی سے کوئی جہنمی نہیں بنتا۔ چانہِ وننہٕ سۭتۍ کتہِ گوس بہٕ جہنمی؟ چانہِ وننہٕ سۭتۍ کتہِ گوس بہٕ مشرک؟ میٲنۍ تاجدارن فرمو، میٲنۍ امت کری نہٕ مےٚ پتہٕ شرک۔ حضور علیہ السلامن فرمو، میانہِ نیرنہٕ پتہٕ کرِ نہٕ میٲنۍ امت شرک کینٛہہ، یعنی مےٚ چھُنہٕ شرکُک تِمن ہُنٛد خوف کینٛہہ۔ تو پتہ چلا، مصطفیٰ نے فرمایا کہ میری امت میرے بعد شرک کر ہی نہیں سکتی۔ آقا تیٚلہِ دوٚپُن، اتنا خوف ضرور ہے، وہ دنیا پرست بن جائے۔ تِم کیٛاہ بنن؟ تِم بنن دنیا پرست، تِم بنن دنیا دار، دنیا خٲطرٕ کٕنن تِم پنُن ایمان۔ مگر یِم نبی تاجدار علیہ الصلوۃ والسلامن ہٕنٛدۍ نیکوکار، صالح تہٕ متقین بندہ، نبی سٕنٛدۍ غلام آسن، وہ کبھی سودا نہیں کرتے۔ تِمن متعلق کوٚر اللہ تعالیٰ ہن قرآن مجیدس منٛز بیان۔ دپان میانہِ نبی علیہ السلام، اذا جاءک المنافقون قالوا نشہد انک لرسول اللہ۔ دپان میانہِ نبی، ییٚلہِ یِم منافق چھِ یِوان چٲنِس دربارس منٛز، ییٚلہِ یِم منافقین چھِ یِوان، یِم چھِ دپان، ژٕ چھُکھ خدایہِ سُنٛد رسول۔ یِم چھِ دپان، ژٕ چھُکھ خدایہِ سُنٛد رسول۔ اے میانہِ نبی، یِم کیٛاہ وننے ژےٚ، ژٕ چھُکھ خدایہِ سُنٛد رسول؟ واللہ یعلم، بہٕ چھُس زانان۔ بہٕ چھُس۔ اے میانہِ نبی علیہ السلام، یِم منافق چھِ ونان، ژٕ چھُکھ خدایہِ سُنٛد رسول، مگر یِم چھِ ژےٚ برونٛٹھ کنہِ ونان، پتہٕ کنہِ چھِی نہٕ مانان۔ یِم چھِ ژےٚ برونٛٹھ کنہِ کران، یا رسول اللہ، یہِ ٹھٹھٕ، اے میانہِ محبوب علیہ السلام، مگر پتہٕ کنہِ چھُ یِمن بدل ایمان، مگر پتہٕ کنہِ چھِ یِم ژےٚ خلاف بدل سٲزشہِ کران، مگر پتہٕ کنہِ چھِ ژےٚ خلاف یِم بدل پروپیگنڈا کران۔ اے میانہِ نبی، واللہ یعلم، بہٕ چھُس زانان، انک لرسولہ، ژٕ چھُکھ خدایہِ سُنٛد رسول۔ اے میانہِ نبی، یِم کیٛاہ وننے؟ بہٕ چھُسے ونان، ژٕ چھُکھ میون رسول۔ اے میانہِ نبی اللہ، واللہ یشہد، اے میانہِ نبی، بہٕ چھُسے گوٲہی دِوان۔ میانہِ خدایہِ کتھ چیٖزس چھُ گوٲہی دِوان؟ دوٚپنس، ان المنافقین لکاذبون۔ اے میرے نبی، یِم ژےٚ نِش آیہِ یِم منافق، بہٕ چھُسے گوٲہی دِوان، واللہ یِم چھِ اپزٲرۍ یا رسول اللہ۔ یِمن چھے زبان اکھ تہٕ یِمن چھُے زبٲنۍ پٮ۪ٹھ اکھ کلمہٕ تہٕ دِلس منٛز چھُکھ بیٛاکھ۔ اے میانہِ محبوب علیہ الصلوۃ والسلام، ایمان وول حض چھُے سُے، یِم ژےٚ ماننے اے نبی علیہ السلام، یِم چٲنۍ اطاعت کرن، یِم چٲنۍ فرما بردٲری کرن، یہِ ژٕ تِمن ونکھ تہٕ تِم دارن پنُن سر، تِم کرن پنُن پان قربان۔ اوے آو اکہِ دۄہ حضرت ابو بکر صدیق رضی اللہ تعالیٰ عنہس پنُن اولاد، ییٚلہِ تٔمۍ ایمان اوٚن، یہِ گوٚو نبی سٕنٛدِس صفس منٛز دٲخل۔ اکہِ دۄہ چھِ مٲلۍ پٔتھٕر زٕ کلام کران، اتہِ ووٚتھُس نیٚچوٗ، دوٚپنس، بابا، ژےٚ چھیا پَے، ییٚلہِ بہٕ ابو لہب سٕنٛدِ طرفہٕ اوسُس لڑان، ابو جہل سٕنٛدِ طرفہٕ اوسُس لڑان، اہن میانہِ گوٚبرا یاد ہا چھُم۔ دوٚپنس، چٲنۍ گردن آیہِ میانہِ تلوارِ تل میانہِ بابا۔ ییٚلہِ مےٚ چٲنِس رویس کُن نظر ترٛٲو، مےٚ ہا وُچھُکھ ژٕ میانہِ بابا تمہِ ساتن۔ مےٚ ترٛٲو چٲنِس رویس کُن نظر، مےٚ کوٚرمے پاس۔ مےٚ دوٚپ، کیٛاہ کرن پنُن بابہٕ قتل، کیٛاہ کرٕ پننِس بابس سر جدا؟ اللہ اللہ۔ ابو بکر صدیق ووٚتھُس، دوٚپنس، گوٚبرا مرحبا بننے، ژےٚ ترٛووتھس بہٕ یلہٕ۔ تمہِ ساتن مول زٲنِتھ، ژےٚ ترٛووُتھ بہٕ مول زٲنِتھ یلہٕ، ژےٚ آیی مٲلۍ سٕنٛز شفقت برونٛٹھ کُن۔ دوٚپنس، لیکن بیٹے سن، اگر تو میری تلوار کے زد میں اس وقت آتا، میں یہ قطعاً خیال نہ کرتا تو میرا بیٹا ہے، بلکہ میں یہ سوچتا تو گستاخ رسول ہے، تیرا سر تن سے جدا میں خود کر دیتا۔ دوٚپنس، بہٕ نہ وٕچھہے نہٕ ژٕ چھُکھ مےٚ نیٚچوٗ۔ وٕچھاے نہٕ ژٕ چھُکھ مےٚ نیٚچوٗ، تیٚلہِ بہٕ وٕچھِ ہا ژٕ چھُکھ گُستاخے۔ یُس جنڈس مخالفت کرِ، یہِ کٔمۍ سُنٛد گُستاخ؟ یُس جنڈس اسُن ترٛایہِ، ہے، جنڈس اسُن ترٛاوُن، یہِ کٔمِس ترٛاوان اسُن؟ یہِ کیٛاہ کران دعویٰ، مےٚ چھُ تاجدارس سۭتۍ محبت؟ یہ دعویٰ کیسے کر سکتا ہے؟ چوٗنہٕ چھکنس پٮ۪ٹھ، زوٗل کرنس پٮ۪ٹھ، یہِ چھُ آسان یہِ ٹھٹھٕ کران۔ یہِ چھُ پٔتۍ کِنۍ آسان۔ کس چیز پہ تو ہنس رہا ہے؟ کیوں ہنس رہا ہے؟ کیا وجہ؟ اللہ کبھی یہ برداشت نہیں کرتا۔ جب پھر اللہ کی پکڑ ان پہ ہوتی ہے نا، تو بہت خطرناک ہوتی ہے، بہت مضبوط ہوتی ہے۔ پتہٕ چھِنہٕ یِم یَلہٕ گژھان۔ کیٛاہ چھِنہ ژٔنٛڈ یِمن تورے؟ یِم بنے کٔمۍ سٕنٛدۍ گُستاخ؟ چھُنہ وٕچھان، تِمو روٚٹ جیل وۄنۍ۔ ییٚلہِ گُستٲخی گٔے، پتہٕ کۭژاہ برداشت کرِ؟ ییٚلہِ گُستٲخی پٮ۪ٹھ گُستٲخی گٔے، گُستٲخی پٮ۪ٹھ گُستٲخی گٔے، اَکہِ لٹہِ معاف، دۄیہِ لٹہِ معاف، بار بار ما چھُ؟ مگر یُس نبی سُنٛد محبت کرن وول آسہِ، آہا، یُس حضور علیہ السلامس سۭتۍ محبت کرن وول آسہِ، یُس تاجدار علیہ الصلوۃ والسلامس پٮ۪ٹھ فدا گژھن وول آسہِ، اللہ، اللہ، أمۍ سٕنٛز شانٕے چھِ الگ۔ أمۍ سٕنٛز شانٕے چھِ الگ۔ حضرت انس بن مالک رضی اللہ تعالیٰ عنہ چھُ کران حدیث بیان۔ یہِ حدیث اوٚن امام مسلم الصحیح کتاب الایمانس اندر۔ کٔمۍ اوٚن؟ امام مسلمن اوٚن کتاب ایمانس اندر حدیث مبارک۔ بوز الفاظ۔ ان رجلا سأل النبی صلی اللہ علیہ وسلم۔ حضرت انس بن مالک رضی اللہ عنہ کرن روایت، دپان شخصا اکھ آو در خدمت جناب محمد رسول اللہ۔ أمی کوٚر عرض، دوٚپنس، ٹاٹھہِ نبی، متی الساعۃ، مےٚ ون تہٕ حض قیامت کر یی؟ مےٚ ون تہٕ حض۔ اے نبی علیہ السلام، تلو مےٚ ون قیامت کر یی؟ اگر کانٛہہ سٹوڈنٹ ونہِ پننِس اُستادس، مےٚ ون حض ایگزام کر، سُہ کیٛاہ چھُس ونان؟ مےٚ ون تہٕ۔ چھُنہ ونان؟ مےٚ ون تہٕ، ژٕ چھُکھ ایگزامُک پرٛژھان، تیٲری کیٛاہ چھے تَمہِ خٲطرٕ؟ ایگزام کیٛاہ پرٛژھان؟ حضور علیہ السلامس کوٚر شخصن کیٛاہ سوال؟ مےٚ ؤنۍ تو قیامت کر یی؟ تاجدار ووٚتھُس اورٕ واپس۔ قال ما اعددت لها۔ اے سوال کرن والا، تلہ مےٚ ون، ژےٚ کیٛاہ تیٲری چھتھ کٔرمٕژ قیامت خٲطرٕ؟ مےٚ ون، ژےٚ کیٛاہ تیٲری چھے امہِ قیامت خٲطرٕ؟ قال ما اعددت لها من کثیر صلاة ولا صوم ولا صدقة۔ میانہِ نبی زُو ووٚنمَے حض، مےٚ نہ حض چھے نہٕ زیادٕ نماز قیامت کہِ دۄہ کینٛہہ، مےٚ نہ حض چھے نہٕ زیادٕ روزٕ تھٲومٕژ کینٛہہ، مےٚ نہ حض چھُے نہٕ زیادٕ صدقات تہٕ خیرات کوٚرمُت کینٛہہ۔ اے نبی، نہ چھم نمازے زیادٕ، نہ چھم روزے زیادٕ، نہ چھم صدقاتے زیادٕ۔ تہٕ نبیَن فرمونس، تیٚلہِ کیٛاہ چھُے؟ دوٚپُن، میانہِ نبی، ولکنی احب اللہ ورسولہ۔ اے نبی، اکھ چیٖز حض چھُم۔ دوٚپنس، کیٛاہ چھُے میانہِ یارا؟ دوٚپنس، اکھ چھُس خدایس سۭتۍ محبت کران، بیٚیہِ چھُس تاجدارس سۭتۍ محبت کران۔ میٲنۍ نبیَن فرمونس، قال انت مع من احببت۔ دوٚپنس، نیر گژھ، ییٚمِس سۭتۍ ژٕ محبت چھُکھ کران، قیامت کہِ دۄہ تُلی پروردگار تٔمۍ سٕے سۭتۍ۔ سنو۔ تاجدار سٕنٛدِس محبتس منٛز چھُ کھڑا جھنڈٕ۔ ہے، رۄب کتہِ گژھِ ناراض؟ رۄب کیٛاہ گژھِ؟ آمینہ دپان، ییٚلہِ تاجدارس چھُ تولُد گژھُن، ییٚلہِ تاجدارس چھُ تولُد سپدُن، آمینہ دپان، بہٕ ہسا گابرییس۔ آمینہ کیوں؟ دوٚپُن، آسمان سے تارے نیچے آنے لگے۔ آسمان سے تارے نیچے آنے لگے، اتنے قریب آ گئے، میں نے سوچا یہ ستارے جو ہیں میرے چھت پہ گر جائیں گے، میرے مکان پہ گر جائیں گے۔ میں گھبرا گئی، میری ہارٹ بیٹنگ تیز ہونے لگی۔ وہاں سے آواز آئی، آمنہ گھبرانا نہیں، ہم تجھے نقصان دینے نہیں آئے ہیں، بلکہ مصطفیٰ کے لیے چراغاں کرنے آئے ہیں۔ آمنہ رضی اللہ تعالیٰ عنہا، أسۍ آے چراغاں کرنہِ۔ کٔمِس؟ رسول کریمس۔ مےٚ دوٚپ، مولا، یہ تیری قدرت ہے، یہ تیری شان ہے، یہ تیرا مقام ہے، آپ آسمان سے ستارے لا سکتے ہیں۔ مولا، یہ تیری کرم نوازی ہے، تیری قدرت ہے، آپ آسمان سے تارے لا سکتے ہو، لیکن ہم تو عاجز بندے ہیں، ہم تو کمزور بندے ہیں، ہم ستارے نہیں لا سکتے، لیکن زول تو کر سکتے ہیں۔ ہم ستارے نہیں لا سکتے، لیکن لائٹنگ تو کر سکتے ہیں۔ اللہ اللہ، جس نے نبی کی محبت میں لائٹنگ کی، زول کیا اور ان گلیوں کو سجایا، بتاؤ میرے عزیزو، اس کو اللہ ناراض کیسے ہو سکتا ہے؟ اللہ پاک چھُ قرآن مجیدس منٛز فرماوان، قل بفضل اللہ، اے نبی ون یِمن ییٚلہِ تۄہہِ خۄداے سٕنٛدِ طرفہٕ فضل میلوٕ۔ کیٛاہ میلوٕ؟ فضل۔ دپان مولانا تتہِ چھُ فضل۔ مےٚ دوٚپمَس، بوز بوٚڑ فضل کیٛاہ دیُت خۄداین؟ لقد من اللہ علی المؤمنین اذ بعث فیہم۔ دوٚپُن، مےٚ تھٲو مومنن مِنت۔ مےٚ تھٲو مومنن مِنت، مےٚ سوٗز یِمن کُن جناب محمد رسول۔ ہے، یہِ کوتاہ بوٚڑ فضل چھُ میانہِ جوانا، یہِ کوتاہ بوٚڑ کرم چھُ میانہِ جوانا، یہِ کوتاہ بوٚڑ احسان چھُ میانہِ جوانا۔ پروردگار سُنٛد رب دپان، مےٚ تھٲو مومنن مِنت۔ خداے فرماوان، قل بفضل اللہ، اے نبی یِمن ون، ییٚلہِ تۄہہِ رب سٕنٛدِ طرفہٕ فضل میلوٕ، وبرحمتہ، بیٚیہِ ییٚلہِ تۄہہِ رب سٕنٛدِ طرفہٕ رحمت میلوٕ۔ دوٚپُن، مولانا، تتہِ چھُ رحمت مراد۔ مےٚ دوٚپُس، کھول قرآن۔ اللہ تعالیٰ فرماوان، وما ارسلناک الا رحمۃ للعالمین۔ یعنی میانہِ نبی، مےٚ حض اوٚنمُکھ کُل کائناتس کیٛاہ بنٲوِتھ؟ رحمت بنٲوِتھ۔ دپان، مولانا، میلاد کُس منائے؟ مےٚ دوٚپ، میلاد اس بیٹی کو منانا چاہیے جس کو زندہ درگور کیا جاتا تھا۔ تٔمِس ماجہِ، تٔمِس بیٚنہِ، تٔمِس کورِ پزِ میلاد مناوُن۔ اللہ اللہ، ییٚمِس زندے ٲسۍ کیٛاہ کران؟ دفن ٲسۍ کران، زینہٕ برونٛٹھٕے ٲسِس قتل کران، زینہٕ برونٛٹھٕے ٲسِس زٔمیٖنس منٛز درگور کران۔ اے میٲنۍ بیٚنی، اگر ژےٚ میلیووُے وقار، اگر ژےٚ مرتبہٕ میلیووُے، اگر ژےٚ احسان میلیووُے، یہِ میلیووُے بطفیلِ جناب محمد رسول اللہ۔ دپان، مولانا، اتہِ کٔمِس پزِ میلاد مناوُن؟ مےٚ دوٚپ، میلاد پزِ تٔمِس مٲلِس مناوُن، تٔمِس ماجہِ مناوُن، جس کے لیے اللہ نے، اللہ اللہ، ہتا جوانا، ژےٚ پزی میلاد مناوُن۔ کیازِ عرش مجید پہ جنت کو بنایا گیا، لیکن میرے نبی نے عرش سے جنت ماں کے قدموں تلے رکھ دیا ہے۔ نبیَن اوٚن جنت عرش مجید پٮ۪ٹھ بۄن وٲلِتھ تھوٚوُن کتہِ؟ أمِس پزِ نہٕ میلاد مناوُن۔ دوٚپنس، جنت تھوٚومے کتہِ وۄنۍ؟ اوٚتانۍ اوسُے کتہِ؟ وۄنۍ کتہِ اوٚننَے؟ اوٚنُن گرے۔ دوٚپنَے، رٹھ سا، یہِ گوٚو جنت۔ أمِس پزِ نہٕ میلاد مناوُن۔ تٔمِس ماجہِ پزِ نہٕ میلاد مناوُن، ییٚمِس خاندار اوس عربس منٛز مران۔ ییٚمِس خاندار اوس مران۔ پتہٕ ٲسۍ تٔمِس وُہٕرۍ ؤرِیَس تھاوان کمرس منٛز بنٛد۔ أتی اوس أمِس پٮ۪وان کھٮ۪ن چٮ۪ن سورُے کھیوٚن کرُن۔ مگر تاجدار ییٚلہِ کائناتس آو، گۄڈٕنیُک حق دیُتُن یِمنٕے مۄنڈ خاتوٗنن۔ گۄڈٕنیُک نکاح کوٚرُن حضرت خدیجتن۔ دوٚپُن، لوگو، یُس تۄہہِ یِمن مۄنڈ خاتوٗنن سۭتۍ زیادتی چھِو کران، ظُلُم چھِو کران، ہتا یِمن سۭتۍ بے حرمتی چھِو کران، آج یہ ظلم میرا نبی مٹانے آیا ہے۔ کیا اس میری ماں کو میلاد نہیں منانا چاہیے؟ وۄنۍ چھُ سوال، یہِ موج کِتھ پٲٹھۍ منایہِ میلاد؟ أمِس چھُنہٕ وۄنۍ جلوس کڑُن، أمِس چھَنہٕ وۄٹہٕ تُلنہِ، أمِس چھُ نفل پرٕنۍ، درود پرٕنۍ، ذکر کرٕنۍ، نعت پرٕنۍ، مگر کتہِ؟ پردس منٛز۔ شریعت کٮ۪ن حدوٗدن تحت۔ ییٚتہِ اوس دعوت اسلامیہ، سُہ کارٹوٗن بناوان حض، کارٹوٗن۔ تتھ ٲس پٔتھۍ کِنۍ آسان سۄ پتہٕ سۄ لڑکی، سۄ ٲس تٔمۍ سٕنٛز وایِس آسان۔ اب جب وہ 6 سال کی ہو گئی ہے، اس لڑکی کو ہٹایا گیا۔ یُتھُے سۄ 6 ؤرِش گٔے، سۄ لڑکی تُج تِمو، تٔمۍ سٕنٛز وایِسٕے کٔرٕکھ غٲب، تتھ جایہِ أنِکھ بیٚیہِ لۄکٕٹ اکھ بٔچی۔ 6 سال کے بعد۔ یوٗت پرہیز کُس کرِ؟ ژٕ وٕچھ پرہیز کیٛاہ چھُ۔ تتہِ چھَنہٕ تِہنٛزِ چینلہِ پٮ۪ٹھ لڑکی ہٕنٛز آوازٕے، فون ہیٚکہِ نہٕ کانٛہہ لڑکی کٔرِتھ۔ یہِ چھُ تقویٰ، یہِ چھُ پرہیزگٲری، یہِ چھُ مُتقی تہٕ پرہیزگٲری ہیٚچھناوان محمد۔ اس لیے چھُنہٕ وۄنۍ یِمن جلوٗسن منٛز یِمن شرکت کرنس، تھدِ کلام کرنس تہٕ نعت پرنس شریعت۔ اتھ کیٛاہ کرکھ؟ شریعت۔ مگر وۄنۍ چھُے ژےٚ بیٛاکھ نا، یِہوٚے آرڈر، ہے، دیکھو یہ شریعت، ہتا أسۍ تہِ ونان یہِ شریعت میں جائز نہیں، وۄنۍ درٛاو کانٛہہ، تتھ کیٛاہ کرس بہٕ؟ اہن حض، درٛاو کانٛہہ جٲہِلا، کانٛہہ درٛاے امہِ آیہِ، تٔمِس کیٛاہ کرٕ؟ سٲنۍ کٲم چھُ پرُن، ونُن، وۄنۍ مانہِ نہٕ کانٛہہ، سۄ تہِ چھےٚ سٲنی غلطی۔ وۄنۍ کرِ نہٕ کانٛہہ، سۄ تہِ چھےٚ سٲنی غلطی۔ ہم تو کہہ رہے ہیں، ہم تو منع کر رہے ہیں۔ ژٕ مہ بناو وۄنۍ یِہوٚے آڑ، ہاں، یِہوٚے مہ بناو ژٕ وۄنۍ ڈھال کینٛہہ۔ ہم بھی کہہ رہے ہیں۔ لیکن میانیو جوانو، اس سے میلاد کم نہیں ہوگا، جلسے جلوس کم نہیں ہوں گے، اجتماعات کم نہیں ہوں گے، دن بدن یہ بڑھتے جائیں گے۔ جتنی کوشش روکنے کی کرو گے، اتنا یہ جلسہ بڑھتا جائے گا۔ اللہ اللہ، میرے عزیزوں، میرے جوانوں، میرے بزرگوں، رب دپان ییٚلہِ تۄہہِ فضل میلہِ، بیٚیہِ ییٚلہِ تۄہہِ رحمت میلہِ، فلیفرحوا، تُہۍ کیٛاہ منٲیِو؟ خوشی منٲیِو، شادمان گٔژھِو، خۄش گٔژھِو نبی تاجدار سٕنٛدِس یِنس پٮ۪ٹھ۔ اے میانیو جوانو، میانیو عزیزو، رب فرماوان، ومن الناس من یقول آمنا باللہ۔ اے نبی، کینٛہہ لُکھ چھِ ونان، یِم چھِ دپان، اسہِ اوٚن ایمان۔ کس پٮ۪ٹھ؟ خدایس پٮ۪ٹھ، بیٚیہِ اوٚن ایمان ٲخرت کِس دۄہس پٮ۪ٹھ۔ لیکن رب فرماوان، یِم چھِنہٕ مومن کینٛہہ، یِم چھِنہٕ ایمان وٲلۍ کینٛہہ۔ کیازِ؟ یخادعون اللہ والذین آمنوا، یِم چھِ دھوکہٕ یژھان دیُن۔ بیٚیہِ کمن؟ ربس کیٛاہ دھوکہٕ دِنہِ؟ کیٛاہ دِنس؟ علیٖم، تٔمِس چھِ یِہٕنٛزن دِلن ہٕنٛز راے پتہ۔ یِم ہٮ۪کن نہٕ تٔمِس دھوکہٕ دِتھ۔ پتہٕ کیٛاہ فرماو رب؟ وما یخدعون الا انفسهم۔ اے میانہِ نبی علیہ السلام، یِم کیٛاہ دھوکہٕ دِن یِمن ایمان والٮ۪ن، بلکہِ یِم چھِ دھوکہٕ دِوان پٲنۍ پانس پانے۔ وما یشعرون۔ اے میانہِ نبی، مگر یِمن چھُے نہٕ شعورے، یِمن چھے نہٕ عقلٕے کٲم کران۔ اما کیٛاہ عقل چھکھ نہٕ کٲم کران؟ یِم چھِ ٹاٹھہِ نبی ژےٚ متعلق آسان بکان، یِم چھِ میانہِ نبی ژےٚ متعلق آسان سٲزش کران۔ اے میانہِ نبی، ییٚلہِ نہٕ یِم چٲنۍ بنے، یوٚت کیٛاہ کرنہِ یِن یا رسول اللہ؟ ییٚتہِ کیٛاہ کرکھ بہٕ میانہِ نبی؟ گۄڈٕ چھُ یِمن ژےٚ نِش یُن۔ قل ان کنتم تحبون اللہ۔ یِم ونان میانہِ نبی، ژٕ ون یِمن، یِم چھِ ونان أسۍ چھِ محبت کران خدایس سۭتۍ۔ میانہِ نبی، ژٕ ون یِمن، دپُکھ اگر تُہۍ دعویٰ چھِو کران أسۍ چھِ محبت کران کٔمِس سۭتۍ؟ فاتبعونی، میانہِ نبی، یِمن دپ گۄڈٕ کٔرِو میٲنۍ اطاعت۔ نبی رحمتس سۭتۍ۔ ییٚلہِ یِم چٲنۍ بنن یا رسول اللہ، بہٕ کرکھ یِم پانے قبول۔ بہٕ کرکھ یِم۔ نبی تاجدار علیہ السلام گٔے مدینہ منورہ، مکہ پٮ۪ٹھ حض کوٚت گٔے؟ مدینہ منورہ۔ ییٚلہِ مدینہ منورس منٛز وٲتۍ، اتہِ پٔر یِمو کینٛژس ٹایمس بیت المقدسس کُن نماز۔ کیٛاہ پٔرٕکھ؟ کینٛژس ٹایمس پٔرٕکھ۔ پتہٕ آیہِ یہوٗدۍ، نصارا، بیٚیہِ یِمے منافق حض، یِمو تُلۍ ہُم۔ بس، ووٚنہوس، ژٕ چھُکھ ونان بہٕ چھُس ٲخری نبی صلی اللہ علیہ، مگر نماز چھُکھ پران وُنہِ سٲنسٕے قبلس۔ یہِ کتھ لٔج کٔمِس؟ حضورس کتھ؟ دِلہِ مُبارکس۔ یعنی یہِ گوٚو نہٕ أمِس برداشت۔ تاجدار طعنہٕ دِژٕکھ نبی پاکس۔ حضور علیہ السلام درٛاے اکہِ دۄہ نماز ظہر ادا کرٕنۍ، زٕ پرِکھ بیت المقدسس کُن۔ کوکُن؟ وۄنۍ چھِنہ زٕ پرِ۔ ییٚلہِ دۄیو پٮ۪ٹھ تھوٚد ووٚتھ محمد رسول اللہ، نظر تُجِن آسمانس، دِلس منٛز چھُس خیال، ہاے خداے، بیت المقدس گژھِ ہا نہٕ سون قبلہٕ آسُن، سون قبلہٕ گژھِ ہا خانہ کعبہ آسُن۔ کتھ منٛز گٔیَس راے؟ امہِ پتہٕ تُجن چشمانہِ مبارک کوکُن؟ آسمانس۔ اتہِ انن واپس، ترٛاین بۄن کُن۔ بیٚیہِ تُجن، بیٚیہِ انن واپس۔ بیٚیہِ تُجن، بیٚیہِ انن واپس۔ خداین فرمو جبریلس۔ خداین فرمو۔ دوٚپنس، جبریل، وہ دیکھو، میرا مصطفیٰ بار بار میری طرف دیکھ رہا ہے۔ میون نبی چھُ بار بار۔ اہن حض میانہِ ربہٕ، وۄنۍ کیٛاہ چھُ کرُن؟ دوٚپنس، پیغام لے کے جاؤ، قرآن لے کے جاؤ، آیت لے کے جاؤ۔ آقا مولا، کیا لے کے جانا ہے؟ دوٚپنس، أمِس تاجدارس ون أتھۍ نمازِ منٛز، قد نرى تقلب وجهك في السماء۔ دوٚپُس، اے نبی علیہ الصلوۃ والسلام، خدایس چھُ چون آسمانس کُن بار بار وُچھُن وُچھان۔ ربس چھُ چون بار بار آسمانس کُن وُچھُن وُچھان۔ وۄنۍ کیٛاہ ووٚنُس پروردگارن؟ فلنولينك قبلة ترضاها۔ اے میرے نبی، پھیر لے اسی قبلے کی طرف اپنا روئے انور، جس کا آپ کو دل میں خیال آیا ہے۔ ییٚمِچ ژےٚ مرضی چھےٚ یا رسول اللہ۔ یہِ ووٚننس نہٕ یوکُن میٲنۍ مرضی، بلکہِ کیٛاہ ووٚننس؟ یوکُن چٲنۍ مرضی۔ تی ونان اہل سنہ والجماعہ، ہا خالقن مالک ازل کوٚر، خالقن مالک ازل کوٚر، تُل قلم مغفرت منگان آس۔ لیک یا رسول اللہ۔ یا نبی پردٕ تھوٚد تُلِو، یہ جان وند عنبرین مو، یہ حیاتاً نبی حیا، تلوان یا حیاتاً نبی، لول والا ون یا حیا، بی حیا چھُ امتس باعث نا اللہ صلی اللہ۔ تہٕ وقتہٕ کیو میانیو جوانو، یُس یہِ مومن چھُ، ایمان وول چھُ، حضورس سۭتۍ محبت کرن وول چھُ، یہِ چھُنہٕ نوٗن میں نُکتہ ژھانڈان کینٛہہ، بلکہِ یہِ دپان، یہِ خۄداین دیُتنس، یہِ تہِ دیُتنس سٲلِم۔ اوٚڑُے نہٕ۔ ییٚمِس تاجدارس سۭتۍ محبت کرِ پروردگار عالمین، تٔمِس تھاوِ سُہ اَڑلیوکُے، بلکہِ تٔمِس کرِ سُہ سورُے عطا، تٔمِس کرِ سُہ سٲلِم عطا۔ وقتہٕ کیو میانیو جوانو، لیکن یِم یہِ منافق ٲسۍ، یِم حضورس پٔتۍ کِنۍ کیٛاہ ٲسۍ پران؟ نماز ٲسۍ پران، مگر نٮ۪بر ٲسۍ نیران، پتہٕ ٲسۍ کران أمۍ سٕے خلاف کیٛاہ؟ منافقینو سۭتۍ چھُ ہمیشہِ نۄقصان ووتمُت۔ ییٖتِس کالس نہٕ منافق کیٛاہ گژھان؟ منافق۔ کیٛازِ یِم دزن نارِ جہنم کِس ژٔکِس۔ یِم چھِ ہُمن تہِ تلٕے۔ کمن؟ یِم چھِ تِمن تہِ تلٕے۔ کیٛازِ؟ ہُہ چھُنہٕ ننہِ وان۔ ہُہ چھُ، أمۍ مونُے نہٕ، مونُے نہٕ، یہِ چھُ ننہِ وان۔ مگر یہِ چھُ صفس۔ بہٕ کیٛاہ وَنہٕ، یہِ چھُ ختمِ شریٖف تہِ بتہٕ کھٮ۪وان۔ یہِ چھُ چندس تہِ تہٕ نٮ۪بر کنہِ درٛاو، پتہٕ چھُ کران امچی مخالفت۔ تیٚلہِ کیٛاہ کھیوٚو؟ تیٚلہِ کیٛاہ کھیوٚو؟ ییٚلہِ نہٕ جٲیزٕے، تیٚلہِ کیٛاہ کھیوٚو؟ مٔشیٖدٕ روٗدۍ امام، پتہٕ ووٚنُکھ، أسۍ تہِ تی یہِ تُہۍ چھِو۔ ییٖتِس کالس جاے کٔرٕکھ، پتہٕ ژھُنُکھ یِہوٚے کٔڑِتھ، بس تُلُکھ گامس منٛز فتنہٕ۔ اڑٮ۪ن جاین لٔگۍ ٹیٖن، اڑٮ۪ن جاین گوٚو قۭمتھ، اڑٮ۪ن جاین پیٚیہِ رۄپیہِ دِنہِ۔ یہِ کیٛاہ دٔلیٖل گٔے؟ سانہِ ذٔریعہٕ گوٚو نہٕ زانٛہہ۔ یہِ گوٚو، ییٚلہِ گوٚو، تیٚلہِ گوٚو یِہِنٛدے ذٔریعہٕ گوٚو۔ أسۍ ٲسۍ گۄڈٕ پٮ۪ٹھے کیٛاہ؟ یہِ وٕنکٮ۪ن چھِ، تی چھِ أسۍ۔ مٔشیٖد منٛز اوس گۄڈٕ پٮ۪ٹھے سانہِ چلان اورادِ فتحیہ تہِ، ختمِ شریٖف تہِ، درودِ حضور تہِ، ہمیشہِ اوس یی چلان۔ مگر مٔنٛزی گٔے جماعتھا پٲدٕ، دوٚپُکھ، ہو، یہِ کیٛاہ؟ ہتا یتھ کیٛاہ دٔلیٖل گٔے؟ مۄکلیو، گوٚو فتنہٕ فراق فساد کھڑا۔ تُلُکھ کٔمۍ، یہِ نہٕ پَیی۔ کرن کُس، یہِ نہٕ پَیی۔ وۄنۍ اگر أسۍ دِمو یورٕ جواب، ہے، یِمو تُل فتنہٕ، اَسہِ کتہِ تُل؟ ژٕ وٕچھ گۄڈٕ فتنہٕ آو کتہِ؟ ژٕ وٕچھ فساد آو کتہِ؟ ژٕ وٕچھ لڑٲے آے کتہِ؟ ژٕ وٕچھ جھگڑٕ آو کتہِ؟ اس لیے یِم چھِ سُنی سُنٲیی باتیں وننہٕ یِوان، ہے، أسۍ چھِ تۄہے سۭتۍ، أسۍ چھِ تۄہے سۭتۍ۔ یہِ کُس ونان؟ یہِ کُس فرماوان؟ ذاتِ پاکہِ حضرتِ۔ دپان یِم ٲسۍ ونان، أسۍ چھِ کیٛاہ؟ فی قلوبہم مرض۔ رب دپان، یِہنٛدٮ۪ن دِلن منٛز چھُ دود۔ یِہنٛدٮ۪ن دِلن منٛز چھُ مرض۔ اما کُس مرض؟ فزادہم اللہ مرضا۔ یہِ دود بڑِ یِمن دۄہ کھۄتہٕ دۄہ۔ یام یِم جنڈٕ وٕچھان کھالان۔ تتُر ووٚتھ۔ وۄنۍ کوٚت ژلہِ؟ وۄنۍ کوٚت گژھِ؟ وۄنۍ ہا گژھِ ہا۔ ہتا ژےٚ چھُے نہٕ مناوُن تہٕ متہٕ مناو تہٕ مگر مخالفت تہِ متہٕ کر۔ کٲنٛسہِ چھُنہٕ اتھ سۭتۍ برابری کہِ أمِس کیٛاہ پزِ۔ پتہٕ چھُ تتہِ وٕچھو پتہٕ، ہے، أسۍ چھا جنتی کِنہٕ کُس چھُ؟ ژٕ ہٮ۪ککھ نہٕ یہِ ججمنٹ کٔرِتھ ییٚتہِ گوٚبرا۔ نہ، نہ۔ یہِ ہٮ۪ککھ نہٕ، ییٚلہِ نہٕ ژےٚ ونان چھُس، ژٕ چھُکھ جہنمی، تہٕ ژٕ کِتھ پٲٹھۍ ونکھ مےٚ؟ میں اس کا اختیار نہیں رکھتا، یہ میرے اختیار میں نہیں ہے۔ یہِ چھُ کٲنٛسہِ اختیارس منٛز۔ ومن يعمل مثقال ذرة۔ رب دپان، اگر کٲنٛسہِ ذرس برابر کیٛاہ آسہِ؟ ایمان، یہِ تہِ تراون کوٚت؟ أمۍ سٕنٛزٕے نیکی یِم۔ اگر کٲنٛسہِ ذرس برابر گۄناہ آسہِ، رب دپان، امی سۭتۍ تراون جہنم۔ یہِ میٲنۍ مرضی۔ میٲنۍ مرضی۔ ژٕ ہٮ۪ککھ نہٕ ججمنٹ ییٚتہِ کٔرِتھ۔ نہ، نہ۔ اَسہِ منٛز چھا کانٛہہ خۄدایس ورٲے سجدٕ تراوان؟ ہاں؟ تۄہہِ پوٚروٕ وٕنۍ نمازِ مغرب۔ کتٮ۪تھ پوٚروٕ؟ ییٚتی پوٚروٕ نا؟ بُتھِ اوسا بیٚیہِ کانٛہہ؟ ییٚتہِ اوسا حضور علیہ السلامن ہُنٛد، العیاذ باللہ، خاخم بدہم فوٹو برونٛٹھ کنہِ؟ غوث پاکن ہُنٛد؟ شاہ جیلان سُنٛد؟ نہ، نہ۔ اَسہِ کٔمِس برونٛٹھ کنہِ ترٛوو سجدٕ؟ مۄکلیو، گوٚکھ ژٕ شرکہٕ نِش بری۔ کیٛاہ گوٚو نا؟ ییٚلہِ سجدٕ ترٛوو کٔمِس؟ مٲلِک مون کُس؟ خٲلِق مون ذاتِ پاکہِ حضرتِ۔ تٔمِس دیُت نہٕ کٲنٛسہِ، سُہ چھُ پانے۔ سُہ چھُ مٲلِک، سُہ بنوو نہٕ کٲنٛسہِ۔ مگر میون نبی بنوو۔ میون نبی بنوو کٔمۍ؟ پروردگارن۔ أسۍ چھِ حضوٗرن ہُنٛد میٖلاد اوے مناوان۔ أسۍ چھِ تِمن جواب دِوان، او سنو، ہمیں مشرک کہنے والو، ہم مصطفیٰ کا میلاد اسی لیے منا رہے ہیں۔ ہم لوگوں کو کہنا چاہتے ہیں، جس کا ہم میلاد مناتے ہیں، وہ کسی سے جنا ہے۔ سُہ چھُ پٲدٕ، سُہ چھُ تخلیٖق آمُت کرنہٕ، سُہ چھُ کائناتس آمُت سوزنہٕ۔ اوے چھِ أسۍ تٔمۍ سُنٛد کیٛاہ مناوان؟ أسۍ چھِنہٕ تٔمۍ سُنٛد میٖلاد مناوان یُس نہٕ کٲنٛسہِ زاوٕے۔ أسۍ چھِنہٕ سُہ مانان کیٛاہ؟ خدا۔ کُس؟ پروردگار چھِنہٕ مانان أسۍ۔ سُہ چھُ اَسہِ خدا، سُہ چھُ رب، سُہ چھُ رب العالمین۔ أسۍ چھِ رب العالمین تٔسۍ مانان، پروردگار سٕے۔ مگر نبیَس چھِ مانان نبی۔ نبیَس چھِ مانان، مگر أسۍ چھِنہٕ یہِ خدایَس نِش جُدا۔ نسا کِتھ پٲٹھۍ؟ ییٚلہِ نہٕ تٔمۍ کوٚر، أسۍ کَتہِ کَرو؟ تٔمۍ کوٚر، تٔمۍ لیوٚکھ لا الہ، پتہٕ لیوٚکھُن نہٕ اور کینٛہہ، پتہٕ لیوٚکھُن نہٕ اینڈ کینٛہہ، پتہٕ لیوٚکھُن نہٕ بیٚیہِ کینٛہہ، پتہٕ لیوٚکھُن نہٕ وا کینٛہہ۔ تٔمۍ لیوٚکھ لا الہ محمد، تٔمۍ لیوٚکھ لا الہ تہٕ محمد رسول اللہ یِکوَٹے۔ ییٚلہِ نہٕ تٔمۍ جُدا کوٚر، ژٕ کُس بنیوکھ جُدا؟ توے ژٔج امام احمد رضا خان فاضل بریلویس کرٛٮ۪کھ نیٖرِتھ، دوٚپُن، دو عالم چاہتے ہیں، دو عالم چاہتے ہیں رضائے خدا، مگر خدا چاہتا ہے رضائے محمد۔ بوزا ہیو؟ ییٖتِس کالس نہٕ حضور علیہ السلامس سۭتۍ کیٛاہ کرکھ؟ محبت۔ محبت نہ گوٚو نہٕ یہِ ژٕ مانکھ ییٚتٮ۪تھ با اختیار تہٕ ہُتٮ۪تھ مانہن بے اختیار۔ أسۍ چھِ نبی مانان با اختیارٕے۔ ہمیشہ، ہر جایہِ، ہر وقت، ہر لمحہ، ہر گھڑی۔ توے کوٚر امام بخاری رحمۃ اللہ علیہن ترٛٮ۪ن جاین بخاری شریفس منٛز اکوے حدیث مبارک بیان۔ دوٚپُن بخاری منٛز ترٛٮ۪ن جاین کرن اکوے سوال۔ دوٚپُن ترٛٮ۪ن جاین یی اکوے سوال کرنہٕ قبرِ منٛز، کُس؟ ما کنت تقول فی حق هذا الرجل، بتاؤ اس مصطفیٰ کے بارے میں کیا کہا کرتا تھا؟ یہِ اوٚن امام بخاریَن ترٛٮ۪ن جاین۔ أکسٕے جایہِ أنِن ترٛےٚ سوال۔ ترٛےٚ سوال أنِن أکسٕے جایہِ۔ دوٚپُن، گۄڈٕنیُک سوال، تَتہِ گژھِ سوال، من ربک، ما دینک، ما کنت تقول فی حق هذا الرجل۔ یہِ اوٚن تٔمۍ أکسٕے جایہِ، مگر ترٛٮ۪ن جاین اوٚنُن اکوے سوال یی کرنہٕ قبرِ منٛز، وَن ییٚمِس تاجدارس متعلق کیٛاہ اوسُکھ وَنان؟ بُنیاد چھے محمد، أمِس سۭتۍ چھَنہٕ چھیڑ خٲنی کینٛہہ۔ ییٚمۍ أمِس سۭتۍ چھیڑ خٲنی کٔر، تٔمۍ ترٛوو نہٕ سُہ کینٛہہ۔ یہ سن لینا، یہ میں وثوق کے ساتھ کہتا ہوں۔ مگر یِم أمۍ سۭتۍ بنے، وہ دن بدن چمکتے گئے، وہ دن بدن ابھرتے گئے، وہ دن بدن روشن ہوتے گئے، وہ اجالے میں اجالا روشنی پھیلاتے گئے، وہ اندھیرے میں روشنی پھیلاتے گئے، کیونکہ ان کے دلوں میں مصطفیٰ کی محبت اجاگر ہو گئی ہے۔ جو نبی کا بن گیا، وہ خدا کا بن گیا، جو خدا کا بن گیا، وہ نبی کا بن نہیں سکتا۔ توے کوٚر اللہ تعالیٰ ہن بیان، دوٚپُن، یِمو ووٚن، اَسہِ مون کُس؟ مگر مےٚ کیٛاہ کرُن یِمن؟ گۄڈٕ چھُ یِمن کوٚت گژھُن؟ دربارِ نبیَس منٛز۔ ییٚلہِ یہِ قبوٗل کرٮ۪کھ، بہٕ کرکھ پانے۔ ییٚلہِ أمۍ ژھٕنۍ یِم ترٛٲیِتھ، بہٕ کیٛاہ کرٕ؟ یِم پٔرۍتن امہِ کھۄتہٕ قرآن، یِم پٔرۍتن امہِ کھۄتہٕ تلاوت، یِم پٔرۍتن امہِ کھۄتہٕ نماز، لیکن اتھ چھنہٕ شوٗب۔ ہاے، ہاے، ہاے۔ ییٖتِس کالس نہٕ نمازِ منٛز تہِ نبی تاجدار سُنٛد محبت تھایہِ۔ نمازِ منٛز پوٚرُتھ سورُے قرآن، سورُے۔ الف لام پٮ۪ٹھٕ سورہ ناسس تام پوٚرُتھ سورُے، مگر وۄنۍ ییٚلہِ اتحیاتس منٛز بیوٗٹھُکھ، اتہِ پوٚرُتھ نہٕ تاجدارس سلامٕے۔ اتہِ تُجُتھ کُنی وۄٹھ، ووتُکھ کوٚت؟ ربنا آتنا فی الدنیا حسنة وفی الآخرة حسنة وقنا۔ پھِرُتھ کیٛاہ؟ نماز آسہِ؟ ہے کوٚت سا؟ یِنہٕ سا درٛایی نہٕ اتہِ۔ مولا کیٛازِ؟ دوٚپُن تاجدارس نہ پٔرٕتھ نہٕ سلام۔ ییٚتہِ اگر نہٕ پرکھ کینٛہہ، وٕنۍ پرو نا سلام۔ اگر نہٕ ییٚتٮ۪تھ پرکھ کینٛہہ، ہُتٮ۪تھ روٚٹنکھ ضروٗر۔ اتہِ کوٚت ترٛایہِ؟ اتہِ کوٚت گژھکھ؟ ییٚتٮ۪تھ زن ژلہٕ۔ وٕنۍ وۄتھو أسۍ تھوٚد، ژٕ وۄتھکھ تہٕ ژلکھ۔ مےٚ کیٛاہ گژھِ؟ وٕنہِ نماز چھے پرٕنۍ۔ أتۍ کوٚت گژھکھ؟ اتہِ چھُے نا پرُن السلام علیک یا اے نبی علیہ الصلوۃ والسلام، ژےٚ پٮ۪ٹھ بٔنِتھ۔ ہے کوٚت سا ژلکھ؟ اتٮ۪تھ چھے پرٕنۍ، اتہِ ما ژلکھ؟ ہُتٮ۪تھ نوٚن ژوٚلُن، یوٚت گٔے۔ أسۍ چھِنہٕ نہ ہُتھی ژلان تہٕ نہ چھِ ییٚتھی ژلان۔ أسۍ ما ژٔلۍ؟ أسۍ چھِ ہُتٮ۪تھ تہِ پران۔ توے چھُسے ونان، مہ چھیڑ أمِس تاجدارس۔ اتہِ لگکھ پاورس۔ یہِ ترٛایی نہٕ، نہ یہِ ترٛایی۔ گستٲخی یۄس چھنہٕ برداشت کٔرمٕژ پروردگارن۔ جناب محمد ابو لہبن کٔر گستٲخی۔ کٔمِس؟ تاجدار علیہ السلام۔ اتہِ ووٚنُس پروردگارن، تبت یدا۔ ہے ابو لہبا، پیوٚو یا یہِ اتھٕ پتھر، ییٚمہِ اتھٕ سۭتۍ میٲنِس نبیَس کیٛاہ کوٚر؟ اشارٕ کوٚر۔ برداشت کوٚر نہٕ پروردگارس۔ توے چھُسے ونان حضورس سۭتۍ کر محبت۔ پننٮ۪ن حضورو کیٛاہ فرموو؟ دوٚپُن، بچن دِیِو ترٛےٚ چیٖز۔ کٔژ؟ ٹاٹھۍ نبی کیٛاہ؟ دوٚپُن، گۄڈٕنیُک چیٖز دیٖزیوکھ حُبِ نبی۔ کیٛاہ دیٖزیو؟ وٕچھ، ژٕ کر خیال۔ تاجدار فرماوان، گۄڈٕنیُک چیٖز دیٖزیو پننٮ۪ن اولادن کیٛاہ؟ حُبِ نبی، حُبِ مصطفیٰ۔ دوٚیِم چیٖز دیٖزیوکھ حُبِ اہلِ بیت۔ کیٛاہ دیٖزیو؟ میانٮ۪ن اہلِ بیتِ اطہارن ہُنٛد کیٛاہ؟ توے تھوٚو پروردگارن نمازِ منٛز تہِ اہلِ بیتن ہُنٛد ذِکر۔ کیٛاہ تھوٚو؟ اللهم صل على محمد وعلى آل محمد كما صليت على وعلى آل إنك۔ تھوٚو نا آلن ہُنٛد ذِکر، تاجدار سُنٛد ذِکر۔ کتھ منٛز؟ حضورو فرموو، گۄڈٕنیُک چیٖز دِیِو اولادن حُبِ نبی، دوٚیِم چیٖز دیٖزیو حُبِ اہلِ بیت، ترٛیٚیِم چیٖز دیٖزیو تلاوت القرآن۔ ییٚلہِ یِمن یِم ترٛےٚ چیٖز، زٕ چیٖز گۄڈٕ یِن، یِم پرن پتہٕ قرآن، مگر یہِ پرن محبت چو نظرو، یہِ پرن نبی تاجدار سٕنٛدِس محبتس منٛز، عداوتس منٛز پرن نہٕ کینٛہہ، بغضس منٛز پرن نہٕ کینٛہہ، کیٖنس منٛز پرن نہٕ کینٛہہ، حسدس منٛز پرن نہٕ کینٛہہ۔ ژےٚ ژھٲنٛڈ دۄہے قرآن منٛز خٲمی جناب نبی تاجدارس، مگر اسہِ ژھٲنٛڈ قرآن مجید منٛز دۄہے عروج جناب محمد رسول اللہ۔ اسہِ ژھٲنٛڈ دۄہے شانِ نبی قرآن مجید منٛز۔ اے وقت کیو میانیو جوانو، میانیو عزیزو، میانیو بزرگو، توے چھِ أسۍ دپان، کھوٗلِو پننٮ۪ن علاقن منٛز یوٗنٹ، کھوٗلِو درسگاہ پننٮ۪ن علاقن اندر، کٔرِو پننٮ۪ن علاقن منٛز درسگاہ قٲیِم، گٔژھِو صوت الاولیاء سۭتۍ وابستہٕ، کٔرِو صوت الاولیاء سۭتۍ گڑھ جوڑ، انشاءاللہ دُنیاہس منٛز تہِ گٔژھِو کامیاب، آخرتس منٛز تہِ گٔژھِو کامیاب۔ ول میانہِ جوان، ییٚتہِ چھُے ژےٚ پنُن درسگاہ وٕنکٮ۪ن کھولنہٕ آمُت، تلہ تُلُکھ یِم پنٕنۍ اولاد، سوزُکھ أتھۍ درسگاہس منٛز، ییٚتہِ چٲنِس بچس نبی سُنٛد محبت یی دِنہٕ۔ ییٚلہِ تٔمِس وننہٕ یی تتہِ، گوٚبرا، ییٚمہِ آیہِ پر قرآن، ییٚمہِ طریٖقہٕ پر قرآن، ییٚمہِ انداز پر قرآن۔ اے میانیو جوانو، میانیو بزرگو تہٕ دوستو، وۄنۍ أسۍ گژھو نا دُنیاہس منٛز تہِ کامیاب، ٲخرتس منٛز تہِ کامیاب۔ اسہِ میلہِ نا دُنیاہس منٛز تہِ کامیٲبی، ٲخرتس منٛز تہِ کامیٲبی۔ میانیو دوستو تہٕ رفیٖقو، ولہ کٔرِوُن تاجدار علیہ السلامس سۭتۍ محبت، ولہ رنزنٲوُن جناب محمد رسول اللہ پننٮ۪ن گرن اندر، پننِس سماجس اندر، پننہِ سوسایٹی اندر۔ ییٚلہِ ژٕ نبی تاجدارن ہُنٛد محبت دِکھ أمِس پننِس اولادس، کیازِ رب چھُے فرماوان، ما آتاکم الرسول، یہِ ژےٚ نبی دی، تہِ رٹ، وما نہاکم عنہ فانتہوا، ییٚمہِ نِش ژےٚ محمد صلی اللہ علیہ وسلم منع کری، تمہِ نِش روز دوٗر۔ وَن شراب نِش کوٚر نا منع تاجدار؟ وَن شراب چٮ۪نہٕ نِش کوٚر نا منع جناب نبی تاجدارن، خداین تہِ کوٚر منع۔ اے میانیو نبی سٕنٛدیو غلامو، تلہ مت چت یہِ شراب، تلہ مت گژھ تتھ شراب کِس دُکانس، تلہ مت گِنٛد تہٕ یہِ زار۔ پنٕنۍ اولادا گٔے خراب، سٲنۍ بچا گٔے خراب، وٕنکٮ۪ن ہا جوان لۄکٹُے گوٚمُت خراب، پانس پانے انجیکشن کران، پانس پانے انسولین کران۔ اما کمیُک انسولین؟ یہِ کران نشُک انسولین، یہِ کران چرسُک انسولین، یہِ کران ڈرگسُک انسولین۔ نہ چھُ یہِ گرٕ کانٛہہ روزان تہٕ نہ چھُ گاڈ کانٛہہ روزان۔ سٲرٕے پراپرٹی ژھٕنِن مۄکلٲوِتھ، سٲری پونٛسہٕ ژھٕنِن خرچٲوِتھ۔ نہ روٗد بچن ہُنٛد محبت، نہ روٗد گرٕ واجنہِ ہُنٛد محبت، نہ روٗد پننہِ عیالُک محبت۔ ییٚلہِ نہٕ أمِس کٲنٛسہِ ہُنٛد محبت روٗد، یہِ کتہِ روزِ خداے سُنٛد؟ یہِ کتہِ روزِ رسول خداے سُنٛد؟ اللہ تعالیٰ فرماوان قرآن مجیدس منٛز، لقد کان لکم فی رسول اللہ اسوۃ حسنہ۔ دوٚپُن، لوگو، اگر تۄہہِ دُنیاہس منٛز چھُو طریٖقہٕ رٹُن، تُہۍ رٔٹِو طریٖقے جناب محمد۔ تُہۍ رٔٹِو تاجدار سُنٛد طریٖقہٕ، کیازِ یہِ واتنایو منزلس۔ اے بلبل شیدا جانے بکن پیدا، تٔتھۍ سۭتۍ کرو سودا یُس کری وفادٲری پٲرۍ پٲرۍ۔ تس پیغمبرس یس سٕنٛدِس دورس کٲلۍ ییٚلہِ حق لگی روزِ محشرس، تٔسۍ کُن اُمیدوار۔ تلا میانہِ جوانا، کر أمۍ سی تاجدارس سۭتۍ، کر أمۍ سی حضور علیہ السلامس سۭتۍ محبت، کر أمِس نبی پاک علیہ السلامس سۭتۍ محبت۔ اس لیے أسۍ گژھو دُنیاہس منٛز تہِ کامیاب، ٲخرتس منٛز۔ أسۍ گژھو دُنیاہس منٛز تہِ کامیاب، ٲخرتس منٛز تہِ کامیاب انشاءاللہ۔ کروا سٲری انشاءاللہ؟ مگر صوت الاولیاء ونان، میلاد مناو، سیرت اپناو۔ میلاد مناو مگر نماز تراو نہٕ کینٛہہ۔ میلاد مناو مگر بے حیٲیی کرو نہٕ کینٛہہ۔ میلاد مناو مگر زار گِنٛدو نہٕ کینٛہہ۔ چرس چمو نہٕ کینٛہہ۔ بدکٲری تہٕ بے حیٲیی کرو نہٕ کینٛہہ۔ یِہوٚے چھُ پیغام۔ یِہوٚے چھُ صوت الاولیاءُک پیغام۔ اس لیے پننٮ۪ن بچن دِیِو، پننٮ۪ن اولادن دِیِو تعلیٖم۔ تہٕ چوٗنٛکہِ اَسہِ چھُ انشاءاللہ المستعان 9 ستمبر 2025 بروز منگلوار صبح 9 بجے سے شروع انشاءاللہ عید میلاد النبی صلی اللہ علیہ وآلہ وصحبہ وسلم کانفرنس تحصیل ماگم مرکزی حنفیہ جامع مسجد شریف پٮ۪ٹھ کانہِ ہامہ ماگم آسہِ انشاءاللہ۔ کٔژمہِ؟ 9 سپٹمبر بروزِ بوموار۔ کٔژِ بجہِ پٮ۪ٹھ آسہِ؟ 9 بجہِ پٮ۪ٹھ۔ اتھ منٛز آسن مہمان خصوصی سٲنۍ الحاج قائد محترم رہبر من حضرت العلامہ حضرت علامہ مولانا عبدالرشید داؤدی صاحب مدظلہ نورانی، یِہُنٛد ٲخرس پٮ۪ٹھ آسہِ مدلل مفصل بیان انشاءاللہ۔ بیٚیہِ آسن وادی کشمیرٕکۍ آل جموں و کشمیر صوت الاولیاء مایہ ناز علماء کرام، یتھ منٛز صدر محترم حضرت علامہ مولانا فیاض احمد رضوی صٲب مدظلہ نورانی آسن، پرنسپل آسن آل مرکزی جامعہ مرکزی ادارہ صوت الاولیاء حضرت علامہ مولانا الفت رضا مصباحی صاحب، بیٚیہِ آسن حضرت علامہ مولانا ہلال احمد رضا صٲب، یِم تہِ آسن انشاءاللہ۔ بیٚیہِ آسن مولانا فردوس رضا قادری صٲب، بیٚیہِ آسن مولانا مشتاق احمد رضوی صٲب انشاءاللہ، بیٚیہِ آسن اتہِ بہٕ گۄناہگار، بیٚیہِ آسہِ اتہِ انشاءاللہ المستعان مولانا عبدالرشید قادری صٲب تہِ آسن، یِم تہِ انن تشریف انشاءاللہ۔ یِم علماء کرام کرن اتہِ پننٮ۪ن پننٮ۪ن مقرر وقتن پٮ۪ٹھ بیانات انشاءاللہ۔ انوا سٲری تشریف، بوزوا سٲری قال اللہ وقال رسول صلی اللہ علیہ وسلم۔ بیٚیہِ آسہِ تامُک انتظام تہِ انشاءاللہ معقول تتہِ۔ صبحٲے 9 بجے پٮ۪ٹھٕ برابر نمازِ دیگرس تامٕے آسہِ انشاءاللہ المستعان۔ بیٚیہِ چھُ اَسہِ ییٚتہِ گُلزار احمد، یِم چھِ دعایہِ شفا خٲطرٕ چوپان۔ بیٚیہِ چھُ عبدالرشید بٹ صٲب، بیٚیہِ چھُ محمد صدیق بٹ صٲب، بیٚیہِ چھِ جانہ بیگم، یِم سٲری چھِ بٮ۪مار۔ میانہِ خدایا، یِہوٚے دۄہ اوٚنمَے وسیلہٕ۔ خدایا، منگان چھِ یِمن بٮ۪مارن کر شفا۔ اے مولا، یِمن کر أنٛدرِمٮ۪ن دادٮ۪ن أنٛدری شفا۔ مولا، یِمن کر نیٚبرِمٮ۪ن مرضن نیٚبری شفا۔ بیٚیہِ یۄس ایڈمنسٹریشن ییٚتہِ ٲس، پروردگار عالمیٖنا، یِمو یتھ پروگرامس منٛز اَسہِ ساتھ دیُت، کریم خدایا، أسۍ چھِ تِہُنٛد تہِ شُکر گُزار۔ مولا، تِم تہِ تھاوُکھ سلامت۔ کریما، تِمن تہِ کر پنٕنۍ حفاظت۔ مولا، تِمن تہِ کر پنٕنۍ رٲچھ تہٕ رفاقت۔ بیٚیہِ بالخصوص نمن جوانن ہُنٛد یہِ محبت۔ ایس ایچ او ماگم چھُ، ڈی ایس پی چھُ اَسہِ، یِمو زن اَسہِ یتھ منٛز بھرپوٗر تعاوُن کوٚر، بھرپوٗر مدد کوٚر۔ پروردگار عالمین کٔرِن تِمن تہِ حفاظت۔ اللہ تعالیٰ کٔرِن تِمن قدمن قدمن رٲچھ۔ رب کائنات کٔرِن تِمن قدمن قدمن پنٕنۍ حفاظت۔ عزت دارین کٔرنکھ عطا، جزائے خیر کٔرنکھ عطا ذات ذوالجلال حضرت اللہ۔ بیٚیہِ یِمو تہِ یتھ منٛز پارٹسپیٹ کوٚر، ییٚتہِ کیو جوانو، ماجو، بیٚنیو، لۄکٹیو، بڑیو، بالخصوص نمو میانیو عزیزو سکندر صٲب اوس، یِم أمِس سۭتۍ وابستہٕ ٲسۍ، یِم پنٕنۍ عزیز راتھ دۄہ اوترٕ پٮ۪ٹھ ووت یِمن بِچارٮ۪ن أتھۍ سۭتۍ۔ خدایا، یِہُنٛد یہِ لول محبت کر قبوٗل۔ خدایا، یِم کرُکھ کامیاب۔ میانہِ ربا، منگان چھِ یِمن کر پنٕنۍ حفاظت۔ یِمن یِم بٮ۪مار، خدایا، تِمن کرُکھ شفا۔ سکندر صٲبس چھُ پۄپھٕ صٲب بٮ۪مار۔ پروردگارا، تٔمِس کر شفایہِ عاجل عطا، تٔمِس کر شفایہِ کامل عطا۔ مولائے کائنات الطاف صٲب چھِ بیٚیہِ أمِس سۭتۍ یِم باقٕے یار دوست رفیق چھِ۔ خدایا، یِہنٛدٮ۪ن کارن کر برکت، یِہنٛدِس زراعتس کر برکت۔ یِمو ماجو بیٚنیو مےٚ ذمہٕ دٲری تھٲو، خدایا، تِمن تہِ کر شفایہِ کاملہ، تِمن تہِ کر شفایہِ عاجلہ۔ یِم بے اولاد چھِ، تِمن دِ رٕتۍ اولاد۔ یِم بے روزگار چھِ، تِمن دِ رٕتۍ روزگار۔ خدایا، یہِ بستی کرُن آباد، یہِ علاقہٕ کرُن آباد۔ ربا، یِم چھِ نانہٕ گار کریمہ، منگان چھِ یِہنٛدٮ۪ن کارن کر برکت، یِہنٛدِس زراعتس کر برکت، خوشحٲلی ہٕنٛز زندگی کرُکھ عطا، امنٕچ زندگی کرُکھ عطا، سکوٗنیتٕچ زندگی کرُکھ عطا۔ آمین۔ وصلى الله تعالى على خير خلقه محمد وعلى آله وأصحابه أجمعين. صلى الله عليك وسلم. یا نبی، چارٕ کر اللہ، دستگیری کٔرِو گۄناہ۔ اللہ صلی پروردگارا، کر سانٮ۪ن گۄنہن مغفرت۔ یا اللہ، کر سٲنۍ کٔرمٕتۍ خطا معاف۔ کر سانٮ۪ن عٲبن پردٕ پوشی۔ یتھ جماعتس تہِ کر نارس گُلزار۔ اے مولا، یہِ مۄنگ پوٗرٕ یہِ کر پننہِ بارگاہہِ منٛز قبوٗل۔ پننِس حبیب سُنٛد محبت کر عطا۔ پننِس نبی علیہ السلام سُنٛد محبت کر عطا۔ وما علينا إلا البلاغ المبين.